تمام مفسرن، تمام محدثینن، تمام فقیرن، تمام خطیبن، ؤلِو بوٗزِو ؤسۍ سٕنٛز دٔلیٖل کیٛاہ چھِ۔ ؤلِو وٕچھِو قرآنٕکۍ راز، ؤلِو وٕچھِو قرآنٕچ حکمت۔ اے تمام دُنہِکیو علماء دینو، مفسرو، محدثینو، ادیبو، شاعرو، گاٹو، کیُتھ قرآن چھُ صاف تہٕ سیوٚز دٔلیٖل۔ یہِ چھُ اول وانٛگُن کڑان، توے چھُ یہِ اکھ راڈ اکھ۔ بذاتِ خود یُس تۄہہِ بوٗزمُت چھُ پرُس، یہِ کِژھ راڈ چھےٚ، یُس پوٗنۍ تہٕ دۄد چھُ دِوان الگ کٔڑِتھ، وُشکہٕ تہٕ کٕنٕک ژاران الگ، مٮ۪نٛگنہِ تہٕ توٚمُل الگ ژاران، زگ تہٕ پرٛوٚن الگ ژاران۔ چھٲنۍ چھِ یِتھ پٲٹھۍ لگان۔ وۄنۍ چھُ ضروٗرت حضوٗرِ قلب اختیار کرنس منٛز، راہِ سلوٗکس منٛز حضوٗرِ قلب۔ لا صلاة الا بحضور القلب۔ یہِ چھُ طریٖقتس منٛز۔ ییٚمِس فقیٖرس وۄنۍ ریاہن اوس نال وولمُت، تاجر اوس بنیومُت، بٔڑ بار تاجر جعلساز، بٔڑ بار فنکار بنیومُت۔ ترا حضوٗرِ قلب ہاو کتھ چھِ ونان، ترا حضوٗرِ قلبٕچ دٔلیٖل ؤنِو۔ ہاو علماء حضوٗرِ قلب وَن ژٕ کتھ ودناوان خلقن۔ آز چھُ سیرت کانفرنس، ژٕ ہاو پنُن بیٚیہِ ژےٚ کیٛاہ چھےٚ سیرت؟ سیرتہٕ منٛز ہاو مےٚ اوٚڑ پیوٗنٛت پننہِ۔ ہُمن کتھ چھُکھ برٛم دِوان؟ أسۍ چھِ وٕنکیٚس ذہنی طور مصرس منٛز، ییٚتٮ۪تھ سامری ؤژھِس جواب دِوان چھُ، تہٕ اور اَسہِ سپدیو تصدیٖق کہِ یُس ووٚژھ بظٲہِر ٲسۍ دَپان أسۍ، سُہ گوٚو جودو سۭتۍ زِندٕ، سامری سٕنٛدِ جودو سۭتۍ۔ تہٕ قرآن شریٖفٕکۍ حوالہٕ دِتھ سپدیو یہِ تحقیٖق کہِ نہ، سُہ اوس نہٕ جودُک اثر کینٛہہ، بلکہِ سُہ اوس اَکہِ خاکُک اثر، یُس خاکہِ پاکہِ، یَتھ أسۍ خاکہِ پاکہِ اولیاء وَنو، خاکہِ پاکہِ بزرگانِ دین وَنو، حالانکہِ ڈایریکٹ اوس نہٕ سُہ خاکہِ پایہِ اولیاء کینٛہہ، سُہ اوس اِنڈایریکٹ۔ کیٛازِ؟ یۄس سۄ سوٲرۍ ٲس، سۄ ٲس حضرت جبرائیل علیہ الصلوۃ والسلام، یُس ملکوٗتو منٛز اکھ تھوٚد ملک چھُ، تہٕ ییٚمۍ سُنٛد تخلیٖق نوٗر چھُ، صرف نوٗر، کیٛازِ ملک چھُ نوٗرٕ پٮ۪ٹھ۔ یُس مقرب ملک چھُ، یُس خۄداے سُنٛد ٹوٹھ ملک چھُ، یُس انبیاہن سۭتۍ روٗدمُت چھُ وابستہٕ، تمام انبیاہن سۭتۍ، کیٛازِ وحی اوس سُے اَنان۔ گوٚو، یہِ چھُ ملکن ہُنٛد سردار تہِ تہٕ بیٚیہِ خۄداے سُنٛد ٹوٹھ تہِ۔ أمۍ سٕنٛدِ اَمہِ ٹاٹھرُک اثر، أمۍ سٕنٛدِ اَمہِ بجرُک اثر، أمۍ سٕنٛدِ اَمہِ نوٗرُک اثر اوس أہنٛزِ سوارِ پٮ۪ٹھ۔ گوٚو، سۄ سوٲرۍ تہِ ٲس نوٗرٲنی بنیمٕژ۔ یَتھ ناوٕے اوس فرسِ حیات، یعنی سُہ گُر، سۄ سوٲرۍ، ییٚمۍ سٕنٛدِس وجوٗد کِس اثرس منٛز زندگی ٲس، حیات۔ تہٕ اَمیُک ثبوٗت چھُ ٹاکار پٲٹھۍ قرآنِ مجیٖد دِوان کہِ ییٚلہِ سامریَس وَنان چھِ، "ژےٚ کِتھ پٲٹھۍ کوٚرتھن یہِ زِندٕ؟" تٔمۍ دوٚپ، "مےٚ کوٚر نہٕ یہِ جودٕ سۭتۍ، یہِ چھِ خلق وَنان۔ خلقو کوٚرُس بہٕ خجل، نہ، بہٕ چھُس نہٕ جودوگر کینٛہہ، بلکہِ چھِ دٔلیٖل یِتھ پٲٹھۍ۔" تہٕ تٔمۍ کٔر اَکھ دٔلیٖل پیش قرآنِ مجیٖدَس۔ ییٚلہِ یہِ قرآنِ مجیٖدٕچ دٔلیٖل چھےٚ، تیٚلہِ ؤنۍ یہِ خۄدایَن یہِ دٔلیٖل۔ ییٚلہِ قرآنٕچ دٔلیٖل چھِ، تیٚلہِ پیٚیہِ اَسہِ مانٕنۍ۔ یہِ چھُ خاک۔ کٔمۍ سٕنٛدیو پٔڑرو تَلہٕ؟ أکِس گُرِ سٕنٛدِ پٔڑرٕ تَلہٕ۔ اِنسان سٕنٛدِ پٔڑرٕ تَلہٕ نہٕ کینٛہہ، اِنسان سٕنٛدِ پایہِ مُبارکہٕ تَلہٕ نہٕ کینٛہہ، گُرِس۔ مگر وۄنۍ چھُ سوال گژھان، گُرِس کُس طاقت بنیو؟ اَتھ سوارِ کِتھ پٲٹھۍ بنیو؟ اگر سۄ سوٲری چھےٚ جبریٖل سٕنٛز، مگر تَمہِ پَتہٕ چھےٚ سوٲری۔ چھا؟ اَتھ چھُ بُنیٲدی اثر توٚرمُت حضرت جبریٖل علیہ السلام۔ تَمہِ پٔڑرُک اثر توٚر زٔمیٖنہِ۔ زٔمیٖنہِ کوٚر اظہار سُہ اثر سبزی ہٕنٛدِس صوٗرتس منٛز۔ یِہوٚے مۄٹھ تُج، اَمی میٚژِ مۄٹھِ کوٚر اثر پٲدٕ سۄنہٕ سٕنٛدِس ؤژھِس منٛز۔ تٔمِس بنیو سورُے أنٛدرِم سسٹم، سورُے جسم۔ سُہ اوس نہٕ بنومُت سامریَن کینٛہہ، سامریَن اوس کھۄکھُر ووٚژھ بنومُت، أنٛدرِم سسٹم اوس نہٕ۔ مگر أنٛدرِم سسٹم یُس چھُ جلدٕ اندر، تِم سٲری أنٛدرِم سسٹم، سُہ تہِ گوٚو تہٕ بیٚیہِ کٔرٕن کَتھ۔ اَتہِ کیٛاہ نیوٗ اَسہِ؟ یہِ اوس اوترٕ کہِ خۄطبُک اَکھ، یہِ ہسا یہِ، نِشاندہی، یۄس بٔڑ بارٕ مُبارک بٲدی چھےٚ، خاص کر تِمن یِم زن وابستہٕ چھِ حیاتس سۭتۍ، یِم زن وابستہٕ چھِ اعتقادس سۭتۍ، یِم زن وابستہٕ چھِ فقرتہِ سۭتۍ، تَتھ منٛز چھِ أسۍ سٲری۔ اَسہِ چھُ خاکہِ پیٖنتٮ۪ن پٮ۪ٹھ اعتبار، تیوٗت چھُنہٕ اَسہِ دواہَس پٮ۪ٹھ اعتبار، ڈاکٹر سٕنٛدٮ۪ن ریٖلَن تہٕ ٹٮ۪سٹَن پٮ۪ٹھ اعتبار، یوٗت اَسہِ اولیاہَن ہٕنٛدٮ۪ن برٛانٛدَن ہٕنٛدٮ۪ن خاکَس پٮ۪ٹھ چھُ اعتبار۔ تہٕ اَسہِ ترٛایہِ سند اَکھ، یُس یَتھ مےٚ فتوا دیُت، کانٛہہ چیلنج یی نہٕ کُنہِ جایہِ۔ بیٛاکھ بہرِ نہٕ یہِ فتوا دِنَس، دَپ خبر چھا اورٕ ما یِن کَم تام ؤتھِتھ۔ ؤتھِتھ پٔتھِتھ یی نہٕ اورٕ کانٛہہ۔ سُہ یی تیٚلہِ ؤتھِتھ قرآنِ مجیٖدَس۔ ییٚلہِ قرآنِ مجیٖدَس یی ؤتھِتھ، تیٚلہِ یی سُہ ڈایریکٹ خۄدایَس نِش۔ پَتہٕ زانہِ خۄداے تہِ سُہ، مےٚ کیٛاہ کَرِ؟ لہذا اگر تۄہہِ وۄنۍ اعتبار گنیو، سُہ چھُ تُہُنٛد، تۄہہِ کتھ حدس تام گژھِ یہِ اعتقاد۔ اگر تۄہہِ جبریٖل تہِ نتہٕ یی کٲنٛسہِ برونٛہہ کنہِ تہٕ پتہٕ کرٮ۪س زِندٕ تہِ، تٔمِس آسہِ نہٕ أنٛدرٕ مانُن، سُہ آسہِ توتہِ تی ختم کھٮ۪تھ تہِ وَنہِ، یہِ اوس بہٕ گوٚمُت وۄنۍ دعوتس، ہُہ تہِ کھیٚیہِ ختم۔ ہُہ تہِ آسہِ وَنان شینہِ اللہ، غوث الاعظم، بۄنہٕ وَنہِ سۄے شکایت۔ اگر تُہۍ تہِ تِمے منٛز ٲسِو، تیٚلہِ بہٕ ہٮ۪کہٕ نہٕ اَتھ کِہیٖنۍ کٔرِتھ۔ اَتھ کوٚر نہٕ پیغمبرو تہِ پتہٕ کینٛہہ، تِمن تہِ ووٚنُکھ، مہ کٔرِو کِہیٖنۍ، ؤنِو۔ خطرٕ چھُ، اگر نہٕ یِم چیٖز پتہٕ مٲنِو، بیٚیہِ کٔڑِو اولیاہن پتہٕ کٔٹھۍ۔ اَمہِ کھۄتہٕ کُس ٹاکار صٲب، اَتھ چھُ قرآنِ مجیٖد۔ گوٚو، یہِ چھُ خۄداے وَنان اَسہِ۔ گژھو ییٚلہِ پریشان گژھان، گژھ مٲلِس ماجہِ ہِنٛزِ قبرِ پٮ۪ٹھ۔ ییٚلہِ نہٕ مٲلِس ماجہِ ہٕنٛز قبر چھے وِنٛز، توتہِ دَپ کٲنٛسہِ، ژےٚ ما چھِ پتہ میون مول کَتٮ۪ن کَریوکھ تَمہِ دۄہ دفن؟ بہٕ اوسُس نہٕ گرِ یا بہٕ اوسُس لۄکُٹ۔ تہٕ ہُمہِ اَندٕ کوٚر گنٛڈ، اُکنُے مُدعے مسلہٕ گژھِ حل۔ خاص موج آسہِ کانٛہہ سُہ کانٛہہ۔ ییٚلہِ وۄنۍ ٹاکارٕ دٔلیٖل آسہِ ژےٚ برونٛہہ کنہِ مول سٕنٛز قبر ننہِ، ژےٚ آسی دفن کوٚرمُت، تیٚلہِ کیٛازِ مرکھ نہٕ تتہِ تہٕ مسلہٕ گژھن حل؟ یِمن چیٖزن چھِ أسۍ سنان۔ أسۍ کرو نہٕ استعمال تہٕ أسۍ ونو یِہنٛزٕے گیٖت گٮ۪وو، یِمنٕے بیوقوٗفن ہٕنٛز گیٖت گٮ۪وو، تہٕ تتھ کیٛاہ کھسہِ وۄنۍ خۄدایس تہِ تہٕ نبیَس تہِ تہٕ قرآنس تہِ؟ امہِ تُل چھُنہٕ تۄہہِ کِہیٖنۍ نیران۔ اگر یِم ٹرٕ دٔلیٖل آسن، مےٚ دِہن آز یورٕ یِم تیٚلہِ امہِ لحاظ۔ فتوہن ہٕنٛدۍ فتوٕ آسن نا پٮ۪ٹھ۔ یہِ نہٕ کتھ۔ لہذا پزِ یِم اَسہِ لوکل آستان چھِ، پرٛٮ۪تھ گامَس منٛز، پرٛٮ۪تھ علاقَس منٛز، اَسہِ چھِ خۄدایَن یٲری کٔرمٕژ۔ یِمَن جایَن لَگہِ گژھُن، تَہرِ ترٛامٮ۪ن منٛز نیُن، جایہِ سَموار نیُن، مُشکہٕ تُجہِ ژور نیُن، شمع کُنہِ ساتہٕ دیُت ڈول پھَش، توٚملہٕ چھَٹان نیُن، ییٚلہِ نہٕ کِہیٖنۍ آسہِ، نیوٗ چَندَس منٛز، چھوٚکھ جانوَرَن۔ پَتہٕ بیوٗٹھ پیٖنٛتِس کھَنٛڈَس، وضوٗ کٔرِتھ، نٮ۪مازِ زٕ رکعت پَرِ۔ تھپھ کٔر یِہِنٛدِس دیوارَس، سند چھِ قرآنٕچ، تھپھ کٔر یِہِنٛدِس دیوارَس۔ احترامس پتہٕ نوٚم تہِ، سجدٕ تہِ کرے گۄناہ۔ بہٕ دِمے ثٲبت کٔرِتھ کِتھ پٲٹھۍ چھُ تٔمۍ سۭتۍ۔ امہِ کھۄتہٕ کیٛاہ کرے بہٕ وۄنۍ؟ اہن، وۄنۍ مانکھ نہٕ ژٕ، بہٕ کیٛاہ کرٕ وۄنۍ؟ اتھ کٔنِتھ چھکھ تہِ کیٛاہ کرٕ؟ اگر بہٕ ؤلی آسہٕ ہا، کینٛہہ آسہٕ ہا، بہٕ کرٕ ہا کرامات، ییٚتٮ۪ن مرہن پانٛژھ شےٚ، ژٕ دپہٕ ہاکھ، آو أسۍ تہِ بٮ۪مار۔ ییٚتٮ۪ن ما مرِ کانٛہہ میانہِ سۭتۍ۔ تۄہہِ چھُو گُنڈے بنان۔ آز چھُ بیٛاکھ نۄقطہٕ اکھ، نیرِ بیٛاکھ راز اکھ۔ امہِ خطبہٕ منٛز، أمِس ؤسۍ سٕنٛدِ منٛز۔ ووٚژھ چھُ راز۔ ووٚژھ دِیہِ ژےٚ تہِ، یہِ ژےٚ وٕنکیٚس بنیومُت چھُے۔ یہِ چھُنہٕ ووٚژھ خٲلی ووٚژھ، ووٚژھ ہا چھُ اَسہِ تھوٚومُت یاد ہتہٕ بَدیو ؤرِیو پٮ۪ٹھ صاحبہٕ سُنٛد ووٚژھ۔ ووٚژھ چھُ اکھ دٔلیٖل اکھ۔ ؤژھِس پتہٕ کنہِ چھُ اکھ پسِ منظر اکھ۔ ووٚژھ چھُ اکھ تہِ، یہِ نہٕ ژےٚ مول موج دِیہِ، تہِ دِیہِ ژےٚ ووٚژھ۔ مگر ییٚلہِ بوزُن تَگہِ اَسہِ، ییٚلہِ مےٚ تہِ تَگہِ وَنُن، مےٚ تہِ دِیِن اللہ تعالیٰ وَننُک توفیٖق۔ پَتہٕ دِیِن عمل کرنُک اَسہِ۔ تہٕ ہیڈلاین یۄس بنے آز، سۄ پَرٕ بہٕ بیٚیہِ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ واتخذ قوم موسیٰ من بعدہ۔ دپان روٚٹ، پکڑو، حٲصِل کوٚر حضرت موسیٰ سٕنٛدِ قومن بنی اسرائیلن ووٚژھ۔ واتخذ قوم موسیٰ من بعدہ، تٔمۍ سٕنٛدِ کوہِ طورس پٮ۪ٹھ کھسنہٕ پتہٕ، تٕہنٛزِ غٲر حٲضری منٛز، تٕہنٛزِ کیٛاہ روٚٹُن؟ من حلیہم، حلیہم چھِ ونان زیوراتن۔ یِم تہِ زیورات، یِمن ہٕنٛز دٔلیٖل تۄہہِ بوٗزوٕ، تِم کٔرِکھ جمع۔ پتہٕ بنووُکھ تتھ کیٛاہ؟ عجلًا، وۄژھا۔ عجل گوٚو ووٚژھ، عین جیم لام، عجلٌ۔ عجلًا، یہِ چھُ اکھ خصوٗصی ووٚژھ بنوو۔ یہِ بنیو مارِ فاتح۔ ؤسۍ چھِ دُنیہٕکۍ، مگر ییٚلہِ ونو سامری سُنٛد ووٚژھ، یہِ بنیو مارِ فاتح۔ ییٚلہِ ونو بنی اسرائیلُک ووٚژھ، بنان۔ توے ووٚنُکھ اتھ عجلًا، عربیس اندر چھُ یہِ اسمِ معرفہ یِوان، عجلًا۔ عجلٌ اگر ونو، گوٚو ووٚژھ، اتھ منٛز یِن سٲری ؤسۍ، سانہِ گریُک ووٚژھ تہِ تُہُنٛد تہِ۔ ییٚلہِ عجلًا، لام الف دُ زبر ہیٚرِ کنہِ زٕ زبر، عجلًا گوٚو وۄژھا اکھ، بنیو خاص وۄژھا اکھ، یُس مشہوٗر وۄژھا۔ جسدًا لہ، تٔمِس آو جسم، تٔمِس بنیو جسم، جسم اوس نہٕ تس، ڈھانچہٕ اوس تتھ سۄنہٕ سُنٛد، أنٛدرٕ اوس کھۄکھُر۔ مگر ییٚلہِ خاکہِ شفا تٕہنٛدٮ۪ن یِمن آو ملنہٕ، تٔمِس بنیو جسم تہِ۔ سورُے سسٹم گوٚو پٲدٕ، شرٛپنُک، کھٮ۪نُک، خوار، بیٚیہِ بنیس ٹانٛگ۔ ؤسۍ ٹانٛگہِ چھِ وَنان خوار۔ اَکھ بنیو جسم تٔمِس، بیٚیہِ بنیوس ٹانٛگ، یعنی کَتھ کَرٕنۍ۔ گوٚو زِندگی ہِنٛدِس خاکہِ شفا۔ یِہوٚے خاک چھُ تاران، مثلاً کربلہٕچ خاک، خاکہِ شفا۔ یہِ چھُ گُرۍ سٕنٛدِ پڑرٕچ۔ ہۄ چھےٚ اِمامَن ہٕنٛدِ، ییٚتٮ۪ن اِمام شہیٖد گٔے۔ تَتٮ۪ن چھِ تِہِنٛدۍ خوٗن پیٚمٕتۍ، تَتٮ۪ن چھِ تِہُنٛد جسم پیوٚمُت۔ اگر وۄنۍ کربلہٕچ خاک آسہِ تہٕ تبرُکن، مےٚ باسان، یہِ کۭژاہ اعلیٰ چھِ، ہُمہِ نِش تہِ چھِ اعلیٰ۔ اَدٕ أسۍ زَن کَڑو اَتھ حقارت، کیٛازِ أسۍ چھِ بیقل، اَسہِ ما چھُ پوٚرمُت کینٛہہ، اَسہِ ما چھِ سندن پتہ دٔلیٖل۔ یہِ آسہِ خاکہِ مکہ شریٖف، یہِ آسہِ خاکہِ مدینہ پاک، یہِ آسہِ خاک أنمٕژ برٛانٛدٕ پٮ۪ٹھ خواجہ اجمیری صٲب، یہِ آسہِ سید صٲبٕنۍ نِش خاک تٕہنٛدِ برٛانٛدٕ پٮ۪ٹھ أنمٕژ، یہِ آسہِ کٲنٛسہِ ریٚشہِ تہٕ ؤلی سٕنٛز خاکہِ شریٖف۔ اَتٮ۪ن چھُ بیوٗٹھمُت یہِ ؤلی آسان، اَتٮ۪ن چھِ أمۍ کَتھٕ کَرِ، اَتٮ۪ن چھُ جلوٕ سَپدیومُت، یہِ چھُ مُتبرک گژھان۔ یِہوٚے وجہ چھُ حضرت موسیٰ صٲب وَننہٕ، نعلینِ مُبارک کٔڑِو نٮ۪بر، ژےٚ چھے نہٕ پَتہ یَپٲرۍ چھُ جلوٕ پیوٚمُت، خۄداے سُنٛد جلوٕ یَتھ سٲرسٕے۔ گوٚو یِمَن آنٛگنَن منٛز چھُ احترام آسان۔ أسۍ کیٛاہ چھِ کَران؟ بوٗٹ چھِ لاگان، بوٗٹ آسان 200 ہُنٛد، أسۍ چھِ پَکناوان سُہ شاندَس پٮ۪ٹھ، یہِ ما نی کانٛہہ۔ کیٛاہ جان گٔیو، اگر یہِ خوف چھُ، یَتھ منٛز نی کانٛہہ، موم جام تُجو گَرے، موم جام لِفاف، پَتہٕ بَریو تَتھ منٛز، احترامَن تھایو پَتہٕ کُنہِ جایہِ ہیٚرِ پٔتۍ کٔڑِتھ۔ أسۍ چھِ اَندَر ژام، خاص درگاہ آسہِ، خاص کیٛاہ آسہِ، مگر توتہِ چھِ أسۍ پَتہٕ بَران بَلاے پانَس۔ کۄس گُنجٲیِش چھے آنٛگنَس منٛز لاگٕنۍ ژرارِ شریٖف کِس بوٗٹھ، درگاہ کِس، مخدوٗم صٲبنِس، سید صٲبنِس، ییٚتٮ۪ن بَنہٕ چھُ، چھُ بَنہٕ گژھان کھڑا۔ ییٚتٮ۪ن بَنہٕ گوٚو کھڑا، کَڑ بوٗٹھ نٮ۪بر۔ اَتھ مہ کھوژ کانٛہہ آسہِ وٕچھان تہٕ دَپہِ، أمِس کُس بناوَتھ گوٚو تہٕ گوٚو یہِ بوٗٹھ نٮ۪بر۔ أڑۍ چھِنہ منٛدچھان۔ یُس ژےٚ اَتٮ۪ن بوٗٹھ کوٚڑُتھ نٮ۪بر، یہِ گوٚو، یِہوٚے چھےٚ بادشٲہی۔ یۄس اَندر تام ژےٚ بوٗٹھ ژونُتھ، بوٗٹَس چھِنہٕ پَتہ کیٛاہ کیٛاہ چھُ لوڈ، کَپٲرۍ کَپٲرۍ چھُکھ آمُت شہمت لدان، بیٚیہِ چھُکھا وَنان اعتقاد پانَے۔ اَسہِ نَے قرآن منٛز کٕہٕنۍ سبق چھِنہٕ حٲصِل کران۔ حضرت موسیٰ سٕنٛدۍ نعلینِ مُبارک آسان ہا مٔکٕرۍ، خۄدا دِیِن نجات، تِمن آسہِ ہا کینٛہہ لوڈ، مگر احترامن ووٚنہس اَتھس منٛز کرُن۔ بہرحال، دوٚیِم نۄقطہٕ چھُ آز بوزُن تہٕ ترجمہٕ گوٚو آیہِ کریٖمس، حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدۍ قومن ہسا بنوو اکھ معبوٗد اکھ ؤسۍ سٕنٛدِ شکلہِ منٛز، یتھ تِمو پوٗزا کٔر بعد از ہجرتہِ کوٚت؟ کوہِ طور۔ سُہ ووٚژھ ہسا بنیو، تَس ہسا بنیو جسم، بیٚیہِ بنیس ٹانٛگ۔ تہٕ ٹانٛگہِ پٮ۪ٹھ چھِ آز کَتھ کَرٕنۍ۔ ٹانٛگ کیٛاہ؟ ییٚلہِ یہِ ووٚژھ ژوٚل کوچو مٔنٛزۍ، گلیو مٔنٛزۍ، یہِ چھُنہٕ اَتھے یِوان، تہٕ ٲخٕر کار ساروی دوٚپ، ہے خۄدایا، ہے خۄدایا، تُہُنٛد خۄدا، یِہُنٛد خۄداے، نہ روٗد اَتہِ بنی اسرائیل گرن منٛز، نہ روٗدۍ ہُم۔ دۄنوَے طٲیفہٕ گٔے، ہُمن اوس یُنُے، مگر ہُم تہِ درٛاے۔ یِتھ پٲٹھۍ ڈولہٕ ٹھَس گژھِ تہٕ پَتہٕ آسہِ سۄرنَے وول تہِ پَتہٕ دَپان، بَچہٕ کوٚٹ تہِ چھُ، وَن کُس روزِ گَرَن منٛز؟ مےٚ باسان، کانٛہہ روزِ نہٕ۔ پرٛانٮ۪ن منٛز روزِ نہٕ کانٛہہ، کیٛازِ اَسہِ چھُ بانٛڈ تماشہٕ وٕچھمُت۔ نٔے دَپان، بانٛڈ کیٛاہ گوٚو تہٕ سۄرنَے کیٛاہ گوٚو؟ گوٚو، ییٚلہِ کینٛہہ یِہوٚے عجیٖب چیٖز چھُ گامَس منٛز یِوان، ہاپُت وول یی، تہٕ ہاپُت وول یِن، کۄس نۄش روزِ گَرِ؟ بہٕ زانَے مُرد، اگر روتلہِ تہِ یی قرآنَس منٛز، کانٛہہ کھوژِ نہٕ، سٲری۔ یہِ چھُ عجیٖب چیٖز۔ تیُتھ کال وَنتَس بَتہٕ ترٛاو ہوٗنِس، اَتہِ کھیٚیہِ بَلاے۔ ییٚلہِ ہاپُت وول آو، یہِ گژھِ ترٛےٚ میٖل وٕچھنہِ باغَس منٛز، اَتھ نہ واتان۔ یہِ چھُ عجیٖب چیٖز۔ ییٚلہِ یہِ عجیٖب چیٖز آسہِ گوٚمُت، کانٛہہ آسہِ نہٕ گَرَن منٛز۔ ہے، پٔزۍ پٲٹھۍ یہِ ٹانٛگ چھُ کران یہِ۔ سامری چھُنہٕ خۄدا، اَدٕ کیٛاہ چھُ؟ ووٚژھ چھُنہٕ خۄدا تہٕ ہے، اَتھ کیٛاہ چھُ؟ یہِ چھُ نقد، یہِ چھا؟ اَتہِ یُس تَمہِ وقتُک عٲلِم تہِ اوس، بَلووُر تہِ اوس، سُہ تہِ بَنیو۔ کھالٕے روٗدۍ کینٛہہ۔ اَکہِ اَندٕ چھُ قوم ؤژھِس پتہٕ پتہٕ، بیٚیہِ اَندٕ چھُ حضرت ہارون علیٰ نبینا۔ کینٛہہ نفر ہٮ۪تھ، ہے، یہِ نہ چھُنہٕ جٲیِز، ہے، یہِ نہ چھُنہٕ خۄدا، ہے، یہِ نہ چھُنہٕ مالِک اوس، ہے، پاگل گوٚمُت۔ بہٕ چھُس وَنان کیٛاہ، ییٚتہِ نقد خۄدا۔ اَمہِ پتہٕ دوٚپُکھ، ہے، نہ، یہِ گژھِ نہٕ جان کینٛہہ، گرٕ پتہٕ گرٕ پھیرُن، گلی پتہٕ گلی پھیرُن، کٔرِو سا مُشخص اکھ مٲدان اکھ۔ سٲری ہسا سَمو تٔتی، زَنہِ مۄہنی گرن منٛز مہٕ روٗزِو کِہیٖنۍ تہٕ بنووُکھ سایے بان، یِتھ پٲٹھۍ کُنہِ جایہِ کانفرنس چھےٚ 7 دۄہن آسان گورمنٹ کہِ طرفہٕ یا سِولن ہِنٛدِ طرفہٕ، اکھ سیٖرتی کانفرنس 7-8 دۄہن ہِنٛدِ طرفہٕ چھَنہ آسان بعضے کُنہِ ساتہٕ۔ آز ہسا چھُ 3 دۄہن ہُنٛد جلسہٕ، سَتھ بنووُکھ مستقلی اکھ بوٚڑ بارٕ مٲدان، تتھ تھووُکھ پٮ۪ٹھ سایے بان۔ انتظام تل تھووُس ٹاٹھ، پنٕنۍ پٲٹھۍ کیٛاہ آسہِ ہے تَمہِ ساتہٕ؟ یعنی یِم نہٕ سۄن دِنہٕ کھٔتۍ، تِمو کیٛاہ آسہِ وٕچھمُت پتہٕ یہِ بناونس یِم چیٖز؟ اتھ تھٲیِکھ گیٹ، اتھ تھٲیِکھ یِم رضاکار بنٲیِکھ، ترٲیِکھ سُہ یِتھ پٲٹھۍ، تلٲشی کٔرۍزیو، کینٛہہ کٔرۍزیو، زنٮ۪ن ہِنٛدِ طرفہٕ، مۄہنِوٮ۪ن ہِنٛدِ طرفہٕ، سٲرسٕے مِصرس آیہِ دعوت دِنہٕ تہٕ ؤسۍ سٕنٛدِ خٲطرٕ آو سٹیج بناونہٕ۔ زبردست سٹیج آو بناونہٕ، اتٮ۪ن ہسا روزن صرف زٕ ترٛےٚ نفر رئیس، باقٕے روزن بۄنہٕ کنہِ۔ بٔڑۍ بٔڑۍ آسن اوتن کھٔتمٕتۍ۔ أمِس تھٲیِکھ تٔکیہِ، أمِس تھٲیِکھ شامہٕ دٲدۍ، أمِس تھٲیِکھ برونٛہہ کنہِ ترٛیش، أمِس تھٲیِکھ ڈراے فروٹس، تمہِ ساتہٕ یِتھ منسٹرن چھِ ترٛاوان۔ تۄہہِ چھا سمجھ آیان کتھ کیٛاہ چھِ؟ زبردست، یعنی فرعونن کیُتھ آسہِ سجومُت یہِ سٹیج۔ یہِ کتہِ خٲطرٕ چھُ؟ ؤسۍ۔ دوٚپُکھ، ہے، ہُتھ پٲٹھۍ چھُ گرٕ کتھ بیران، یہِ چھُ گلیو منٛزۍ ژلان، ہے، اَسہِ تہِ تھکان چھُ، ہُتہِ چھُ تھکان۔ وۄنۍ ہسا بناوو سٹیج، یہِ سٲری وٕچھن أمِس، دیٖدار کرن أمۍ سُنٛد، تہٕ سٲری یہِ ہسا کرن۔ اکھ نہٕ زٕ ژور دۄہ آسن اتھ بنٲومٕتۍ۔ یہِ چھُ زٔمیٖنس دۄن ترٛٮ۪ن کھٲرن آمُت بناونہٕ، پٮ۪ٹھٕ چھُ اتھ سایہِ بان ڈکھن پٮ۪ٹھ۔ مستقل یہِ آو بناونہٕ زبردست سٹیج، مےٚ تگہِ نہٕ وننُے یہِ فرعونن ہٕنٛدِ أمۍ کیُتھ سٹیج آسہِ بنوومُت۔ تہٕ ووٚژھ کھولُکھ، یہِ چھُ ؤسۍ صٲب چھُ یِتھ پٲٹھۍ وۄنۍ خلقن برونٛہہ کنہِ۔ ؤسۍ صٲبٕے چھُ۔ اَتھ سٹیجس کھسہِ صٲبٕے۔ چھُنہ ؤسۍ صٲب؟ تہٕ ؤتھۍ زٕ ترٛےٚ تھوٚد، تِمن گۄڈٕ کوٚر تقریٖر ہُہ یہِ وغٲرٕ تہٕ ووٚنُکھ، بُنیٲدۍ ہسا چھُ، اے بنی اسرائیل کیو لوٗکو، ہُم سٕنٛدٮ۪ن، موسیٰ سٕنٛدٮ۪ن ووٚنُکھ، وٕچھِو خۄداے کُس چھُ۔ الٰہکم و الٰہ موسیٰ ھذا عجل۔ تُہُنٛد تہِ چھُ خۄداے یِہوٚے، تُہٕنٛدِس پیغمبر سُنٛد تہِ چھُ خۄداے یِہوٚے۔ سون گوٚو ٲسۍ۔ تہٕ وۄنۍ چھِ اَتہِ سٲری بۄنہٕ کَنہِ زبردست خۄداے دٔپِتھ، یعنی یہِ چھُ وۄنۍ خۄداے۔ وُچھ۔ أڑۍ چھِ وَدان، أڑۍ چھِ زِندہ باد کران، اَڑٮ۪ن چھُ غش گوٚمُت۔ تہٕ اَتٮ۪ن چھُ پَنٕنۍ پٲٹھۍ تِم، یہِ ہسا یہِ، یِتھ پٲٹھۍ یِم بَڑٕ چھِ ساز وایان اَتٮ۪ن، سُہ ڈولچی وولچی، أڑۍ چھِ تَتھ سۭتۍ، کیٛازِ یہِ گژھِ یہِ ساز باز رَلُن بازٕے۔ تہٕ ووٚژھ چھُ ٹانٛگہٕ ہارے، یہِ چھُ ٹانٛگ کران۔ یۄس یہِ ؤسۍ سٕنٛز ٹانٛگ تہٕ بٔڑِس جانوَر سٕنٛز، یہِ چھےٚ مُختٔلِف۔ بٔڑِس سٕنٛز آواز تہٕ لۄکٹِس سٕنٛز آواز چھَنہٕ الگ۔ اَتھ ووٚنُکھ خوار۔ عربین ووٚن اَتھ قرآنِ مجیدس منٛز لفظِ خوار، خاے واو الف وار رے، خوارُن۔ ییٚلہِ ہسا یہِ ووٚژھ بنیو، أمۍ ہسا دِژٕ ٹانٛگہٕ۔ Lowing sounds of a calf. Lowing sounds، یعنی لۄکچہِ ٹانٛگ۔ Sounding, lowing sound of calf، calf گوٚو ووٚژھ، CALF، L چھُ گژھان حذف۔ یہِ چھُ ٹانٛگ کران۔ ہُم چھِ اَتھ ٹانٛگہِ اوٚش ترٛاوان۔ آز کیٛاہ بوٗز کَتھ؟ کَمَن وَنان؟ ٹانٛگَن۔ آز کیٛاہ بوٗز کَتھ؟ اے خۄداے، تَنہٕ کَتہِ، تَنہٕ چھِ زِندگی گٔمٕژ دربدر۔ یِتھ پٲٹھۍ اَکھ جماعت چھِ وَنان، آز بَنے أسۍ مُسلمان۔ ہے، مول کیٛاہ اوس؟ ہے، سُہ اوس بے وقوٗف۔ خۄداے چھُنہ، سُہ اوس کوٚرمُت۔ آز بَنے أسۍ مُسلمان، زٕ ژور ؤری گٔے بَنیمٕتِس۔ زٕ ژور ؤری گٔے، چھا وَنان چھا؟ ہے، تِم تہِ، تِمَے ٲسۍ ہورٕ، ہے، تِم چھِ، تِم ٲسۍ پاگل، خبر چھُنہٕ پَتہ تِمَن کیٛاہ حشر آسہِ۔ أسۍ بَنے آز مُسلمان۔ یِتھَے پٲٹھۍ چھِ وَنان، آز لوٚب اَسہِ خۄداے۔ ہے، وۄنۍ کیٛاہ منظر وَنو، کیٛاہ چھُ اوسمُت؟ تُہۍ چھُوا مِصرَس منٛز وٕنکیٚس؟ سٹیج چھُوا برونٛہہ کَنہِ؟ بوٚڑ بارٕ یہِ چھُوا مٲدان برونٛہہ کَنہِ؟ یہِ صاحبان وغٲرٕ زِٹھۍ چھا برونٛہہ کَنہِ؟ رضاکار چھا برونٛہہ کَنہِ یِوان؟ رضاکار چھِ، تِمَن چھُنہ سُہ نٲلۍ آسان۔ بیٚیہِ بہٕ چھُس بیٚیہِ گُزٲرِش کران تمام ورلڈس، تمام علماہن، تمام مفسرن، تمام محدثینن، تمام فقیرن، تمام خطیبن، ؤلِو بوٗزِو ؤسۍ سٕنٛز دٔلیٖل کیٛاہ چھِ۔ ؤلِو وٕچھِو قرآنٕکۍ راز، ؤلِو وٕچھِو قرآنٕچ حکمت۔ اے تمام دُنہِکیو علماء دینو، مفسرو، محدثینو، ادیبو، شاعرو، گاٹلیو، چالاکو۔ چلان چھےٚ کاروٲیی، راتس دۄہس چھِ اتہِ خلق، اتہِ چھُ لنگر وۄنۍ، اتہِ چھُ وۄنۍ زبردست انتظامات۔ تہٕ ملک درٛاے آسمانس پٮ۪ٹھ سٲری۔ تمام اللہ تعالیٰ ہن ووٚن، وٕچھِو، اشرف المخلوقات سٕنٛز کار وٕچھِو وٕنکیٚس۔ میون ما چھُ کانٛہہ ناو اَتہِ؟ میون ما خۄداے سُنٛد ما ناو ہٮ۪وان کانٛہہ؟ ما اوس ہٮ۪وان؟ یہِ چھُ ؤسۍ سُنٛد ہٮ۪وان۔ اللہ تعالیٰ ہن ووٚن اَمہِ واریاہ لَٹہِ ووٚن اللہ تعالیٰ ہن، دِیِو نظر۔ ییٚلہِ اَصٕل کٲم کٔرٕن کُنہِ ساتہٕ، تَمہِ ساتہٕ تہِ ووٚنُن ملکَن، دِیِو نظر۔ اَمہِ ساتہٕ چھُ وَنان، دِیِو نظر، میون یار کوٚت چھُ ووتمُت؟ یہِ آسہِ نا؟ سٲری ملک چھِ آسمانَس منٛز۔ أتی چھُ وٕچھان یِہِنٛز یہِ دٔلیٖل بوزان سٲری۔ آسمان تہِ ٲسۍ وٕچھان، زٔمیٖن تہِ ٲس وٕچھان۔ سٲری ملک چھِ، واہ پروردگار، یہِ اشرف المخلوقات کوٚت گوٚو؟ یہِ کوٚت گِریو؟ ییٚمۍ یِم پٲدٕ کٔرۍ تہٕ یہِ سورُے دیُتنکھ، تُہُنٛد نہٕ یِم کِہیٖنۍ چھِنہٕ وَنان۔ ہے، سُہ گوٚو خۄدایا، خۄداے تہِ ترٛووُکھ۔ مےٚ کیٛاہ تَماہ روزِ چون؟ کِنہٕ مۄنہِ چھَم کران تہٕ پَتہٕ دَپَکھ ژٕ، بہٕ گوٚوُس أتھۍ تَل۔ خۄداے نے، اَتہِ ترٛووُکھ خۄداے، موسیٰ چھُنہٕ ژےٚ کَتھٕے۔ سُہ اوسُکھ ترٛوومُتُے، دوٚپُکھ، یہِ چھُ موسیٰ ہَس تہِ چھُ أمۍ سٕے ؤژھِس تامَتھ۔ الٰہکم و الٰہ موسیٰ، بنی اسرائیلُک کھڑکوٹھا ووٚتھ تھوٚد، تُہُنٛد نا قبطی۔ یہِ چھُ تُہُنٛد تہِ خۄداے، موسیٰ سُنٛد ڈوٚلمُت چھُ پار وُچھو گوٚمُت، سُہ کھوٚتُے وۄنۍ کوہِ طور۔ خۄداے چھُ یہِ کوہِ طورس پٮ۪ٹھ کَتہِ گٔیو پَتہٕ؟ یہ ہے۔ گوٚو ترٛووُکھ نا خۄداے؟ ہیٚرِ چھُ وَنان خۄداے ملکن، وٕچھِو میٲنِس یارٕ سُنٛد کیٛاہ دٔلیٖلہ چھِ۔ یِہوٚے چھُ اشرف المخلوقات، خلیفۃ الارض چھُ یِہوٚے، نٲیِبِ خۄداے چھُ یِہوٚے۔ چھُنہ یِہوٚے؟ یِم کتھ گٔے فِرِتھ؟ اکھ ؤسۍ سٕنٛدِس رنٛگس، بیٚیہِ ؤسۍ سٕنٛدٮ۪ن ٹانٛگن۔ دَپان ییٚلہِ ملک چھُ وٕچھان، اکھ تہِ چھُنہٕ اَتہِ وَنان، ہے نا، ہے خۄدایا چھُ بدل، ہے یہِ نہ چھُنہٕ، تیٚلہِ کَتہِ اوس یہِ تَنہٕ؟ یہِ ٲخری چھُ وَنان ملک وۄنۍ پانہٕ۔ ملک وَنان پانہٕ۔ بوٗزِو، کیٛاہ آسہِ ووٚنمُت؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ قالوا، ملک ؤتھۍ وۄنۍ، ییٚلہِ تِم تہِ گٔے تھٔکۍ وۄنۍ، یہِ بوٗزۍ بوٗزۍ۔ الم یروا انہ، لا یکلمہم ولا یہدیہم سبیلا۔ ہاے ہاے، الم یروا، کیٛاہ یِمن چھُنہ تگان بوزُن؟ کیٛاہ یِمن چھُنہ تگان وٕچھُن؟ انہ، یُس یہِ ووٚژھ چھُ، یُس یہِ ووٚژھ چھُ۔ لا یکلمہم، یِمن سۭتۍ چھُنہٕ یہِ کانٛہہ کتھٕے کران۔ کتھ ما چھےٚ، یہِ چھِ ٹانٛگ۔ لا یکلمہم، یِمن لوٗکن کم کم اتہِ زِٹھۍ چھِ، کم کم چھِ باشعوٗر، یہِ نے چھُنہٕ کتھٕے کران۔ لا یکلمہم۔ بیٚیہِ پرو۔ الم یروا، کاش یِمن تگہِ ہے وٕچھُن۔ کیٛاہ یِم چھِنہ یہِ وٕچھٲنی؟ کیٛاہ یِم چھِنہ یہِ سونٛچٲنی؟ اتہِ چھِ ٹانٛگرٕ ہارٕے یٲژ گژھان۔ کتھا چھُنہٕ ووٚژھ کران یِمن سۭتۍ کٕہٕنۍ۔ لا یکلمہم، ووٚژھ چھُنہٕ کران کٕہٕنۍ کتھ۔ ولا یہدیہم سبیلا، وتھ تہِ چھُکھ نہٕ ہاوان کانٛہہ۔ نہ چھُ یِمن یہِ وتہِ ہٕنٛز کُنہِ نشاندہی کران، نہ چھِ کانٛہہ کتھ تران ہٕنٛز فکرِ۔ اکھ چھےٚ، یہِ چھےٚ صرف ٹانٛگرٕ ہار۔ آ، ورلڈ کے علماء، آ سامنے، آ سامنے۔ یِم کم ونان؟ دپان، کاش أمِس بندے خۄدایس ترِ ہے فکرِ، یِم نہٕ کُنے کتھٕے چھُنہٕ کران۔ یہِ چھُ ٹانٛگرٕ ہارے، بے معنی ٹانٛگرٕ ہارے، مہمل ٹانٛگرٕ ہارے۔ گرامرس منٛز چھُ لفظ چھِ زٕ، بے معنی لفظ، با معنی لفظ۔ با معنی لفظ کو کلمہ کہتے ہیں، بے معنی لفظ کو مہمل کہتے ہیں۔ با معنی لفظس چھِ ونان کلمہٕ، یعنی یتھ کتھِ معنی آسہِ، بے معنیس چھِ ونان یتھ نہٕ معنی آسہِ۔ مثلاً، أسۍ چھِ ونان سُنا پیُنا کیٛاہ اوس؟ ونُن چھُ صرف اکھ لفظ، سیُن کیٛاہ اوس؟ مگر أسۍ چھِ ونان اتھ سُنا وِنا کیٛاہ اوس؟ یُس یہِ سُنا اتھ سۭتۍ سُہ وُنا، یہِ چھُنہٕ کِہیٖنۍ تہِ۔ بتا شتا کھیوٚو تہٕ اَسہِ کیٛاہ وَنو اَصلی؟ بَتہٕ کھیوٚو۔ یُس یہِ شتا چھُ، یہِ چھُنہٕ کِہیٖنۍ۔ تہٕ سالا پالا کھیوٚو تہٕ یُس یہِ سالا چھُ، یہِ چھُ لفظ معنی دار۔ سالا پالا یُس اَتھ سۭتۍ چھُ، یِم چھِ پرٛٮ۪تھ کُنہِ لفظس یِوان، پرٛٮ۪تھ کُنہِ لفظس۔ وۄرثا پۄرثا کوٚر تہٕ، مثلاً، اَسہِ چھُ زَلہ پورِ حظ وۄرث، وۄرثا پۄرثا کوٚر تہٕ یُس یہِ پۄرثا چھُ، یہِ چھُنہٕ کِہیٖنۍ۔ اَصلی چھُ وۄرث۔ اَتھ چھِ وَنان بے معنی۔ ہُم ملک چھِ وَنان یِمَن، یِم چھِ بے معنی ٹانٛگہٕ۔ کاش یِمو منٛز کۭتیٛاہ چھِ بٔڑۍ بٔڑۍ اِنسان، رئیس چھِ اَتھ منٛز، کھڑپونٛچھ چھِ اَتھ منٛز، ذی شعوٗر چھِ، پٔرۍمٕتۍ چھِ، لیکھمٕتۍ چھِ، یِم زانَن سورُے کینٛہہ۔ ہے، یِمَن تہِ چھُنہٕ سونٛچ یِوان۔ یہِ چھےٚ ٹانٛگرٕ ہارٕے یٲژ، اَتہِ نَے چھَنہٕ کَتھِ ہٕنٛز نِشاندہی، اَتہِ نَے کَتھٕے چھَنہٕ کانٛہہ۔ الم یروا، یِم کۄنہٕ سا نہ وٕچھان۔ الم یروا، یِم کۄنہٕ سا نہ کم۔ امہِ وقتٕکۍ یِم لوٗکھ، یِم ؤژھِس کُن وٕچھِتھ دپان، "اسہِ کوٚر دیٖدار"، ؤژھِس کُن وٕچھِتھ اوٚش وسان یوٚتتھ، ؤژھِس کُن وٕچھِتھ تہٕ گُلۍ گنٛڈان یِتھ پٲٹھۍ۔ ملک ونان، "الم یروا"، یِمن کیٛازِ چھُنہٕ اتھِ یِوان؟ اتھِ معنی یِمن کیٛازِ چھُنہٕ سونٛچان؟ یِم کیٛازِ چھِنہٕ فِکِر کران؟ یہِ نَے کِہیٖنۍ وَنان چھُنہٕ، یہِ چھُ ٹانٛگرٕ ہارے کران۔ نہ چھُ اَتھ منٛز نِشاندہی کُنہِ وَتہِ ہٕنٛز، نہ کَتھِ ہٕنٛز، صرف چھُ ٹانٛگرٕ ہارے۔ کاش یِمن ترِ ہے فِکرِ۔ آ ووتُو کھۄرن تل جعل ساز، کَتھ کَرو کٔشیٖر خراب۔ بیٚیہِ پَرٕ بہٕ یہِ۔ ہیٚرِ چھِ گژھان کرٛیک، ییٚلہِ تِم تہِ وۄنۍ تھٔکۍ بوٗزِو، تہٕ پانہٕ ؤنۍ وَنان تِمَن أکِس، ہے، افسوٗس حض، یہِ چھُنہ سُہ اشرف المخلوقات، أمِس چھُنہ سُہ اَسہِ سجدٕ کوٚرمُت، آدمَس کوٚرُکھ نہ سجدٕ۔ یِم ملک چھِ وَنان، اَسے وَنیو تَمہِ ساتہٕ اللہ تعالیٰ ہَس، یہِ نہ کَرِ نہٕ۔ ہے، أمِس ہے دیُت اَسہِ سجدٕ، مگر خۄدایَن ووٚن نہٕ، یہِ چھُ اشرف، یہِ چھُ، تھٮ۪کان چھِ یِم اَتٮ۪تھ، مگر یِم چھِ اَکہِ قٕسمٕکۍ، یہِ چھُنہ لاین، یہِ چھُ لاین اَکہِ قٕسمُک۔ ہے، ییٚمِس نَے خۄداے سٕنٛز اَکھ مہربٲنی چھَنہٕ یاد۔ ہے، ییٚمِس نَے خۄداے سٕنٛز، یہِ نَے تُہُنٛد وۄنۍ اَتہِ نَے ناوٕے تُہُنٛد چھُ۔ اَکھ گوٚو پیغمبرن خلاف، بیٛاکھ گوٚو اَتہِ ڈایریکٹ خۄدایَس خلاف۔ کیٛاہ توقع تھاوان خلقس پٮ۪ٹھ؟ کیٛاہ توقع؟ ییٚمِس یہِ توقع روزِ، مےٚ چھُ فلٲنۍ مۄنہِ کران، مےٚ چھُ فلٲنۍ ووٹ دِوان، مےٚ پرُژھ فلٲنۍ سالس، مےٚ چھُ سُہ کیٛاہ تام کران، سُہ چھُ بوٚڑ بیوقوٗف، سُہ چھُ شرک کران۔ پانہٕ ؤنۍ چھِ وَنان، ہتن نۄشہِ چھُ تران یِمن، ییٚلہِ نہٕ اَسہِ توٚر ملکن أمِس اَمہِ ٹانٛگہِ منٛز کینٛہہ فِکرِ، ہُمن تہِ چھُنہٕ کِہیٖنۍ تران فِکرِ، یِم کۄن چھِ، یِم کیٛازِ تیٚلہِ اَتٮ۪تھ بِہِتھ، یِم کیٛازِ تیٚلہِ بوزان؟ اَتہِ لنگر چھُ، اَتہِ چھُ دُم دام، یوٗت کوٚر یِمو خرٕچ، اَتہِ چھُنہٕ ٹانٛگو ورٲے کِہیٖنۍ۔ اَتھ منٛز چھُنہٕ کُنہِ قٕسمٕچ نصیٖحت، کُنہِ قٕسمٕچ وَتہِ ہٕنٛز نِشاندہی۔ زٕ چیٖز آیہِ، لا یکلمہم، یہِ ووٚژھ چھُنہٕ یِمن سۭتۍ کٕہٕنۍ کَتھ کران۔ یہِ کرِ ہے کَتھ، ہُم تہِ وَنہٕ ہن، ہُم کرٕہن کَتھ، یہِ تہِ وَنہِ ہے، اَتہِ چھِ صرف ٹانٛگہٕ رہارٕے۔ پتہٕ وَنان، ولا یہدیہم سبیلا، کانٛہہ کُنہِ وَتہِ ہٕنٛز چھَنہٕ اَتہِ نِشاندہی، کُنہِ کَتھِ ہٕنٛز چھَنہٕ اَتہِ نِشاندہی، کانٛہہ معنی دار کَتھا چھَنہٕ اَتہِ۔ یِم چھِ وَنان ملک پانہٕ۔ واتخذوہ، تہٕ یِہوٚے بنووُکھ۔ یِہوٚے کیٛاہ بنوو؟ الہہم، یِہوٚے چھُ یِمو خۄداے بنوومُت، یُس ٹانٛگہٕ کران چھُ، یُس نہٕ اکھ کتھ تہِ چھُ کران سۄ یتھ منٛز معنی ترِ۔ گوٚو، یُس نہٕ گۄڈٕ کتھٕے کران چھُ۔ کتھ ما چھے؟ یہِ چھےٚ ٹانٛگہٕ، یہِ چھےٚ بے معنی ٹانٛگرٕ، بے معنی، اتھ منٛز چھُنہٕ کٕہٕنۍ۔ تہٕ پتہٕ ونان یِم ملک، وکانوا ظالمین، یِم کۭتیاہ ظٲلِم چھِ۔ ہاے ہاے، یہِ چھُ اشرف المخلوقات، یہِ کوٗتاہ ظٲلِم درٛاو، أمۍ کوٗتاہ کوٚر ظُلُم پانس، أمۍ کوٗتاہ کوٚر ظُلُم قومہٕ خٲطرٕ، یہِ کوٗتاہ چھُ وَوان اَمہِ قٕسمٕچ ظُلمٕچ، یہِ ہسا یہِ سایبان گٔنڈِتھ کوٗتاہ ظُلُم چھُ یہِ قومس کران، قوم کِس فودس کران۔ کیٛازِ دعوت چھِ، ؤسۍ سُنٛد دیٖدار کٔرِو، ؤسۍ سٕنٛزن ٹانٛگن تھٲیِو کتھ، ؤسۍ سٕنٛز ٹانٛگہٕ وٕچھِو تہٕ اوٚش وسان یِتھ پٲٹھۍ، اوٚش چھُ وسان۔ اَسہِ چھُ صرف فن پھیرٕ اوٚش وسان۔ یہِ چھِ ہیٚرِ گژھان کتھ پانہٕ ؤنۍ، ہتا یِمن کُس دعوت، ہتا یِمن کُس وَنہِ یہِ کیٛاہ چھُ تۄہہِ کران؟ ہتا یِمو کیٛازِ مٔشرو سُہ خۄدا ییٚمۍ سٲرٕے یہِ کاینات کوٚر؟ ییٚلہِ وۄنۍ یِم تہِ تھٔکۍ بۄن، مانیا ما اوس کٲنٛسہِ؟ یورٕ ؤتھۍ جورا، ہے، تۄہہِ ما تران چھُ فِکرِ یہِ کیٛاہ وَنان چھُ؟ ہُہ ووٚنُس، نہ، اَسہِ نہ چھُنہٕ فِکرِ تران کِہیٖنۍ۔ یورٕ پیوٚن ووٚتھمُت، ہے، تۄہہِ ما توٚروٕ فِکرِ اوترٕ پٮ۪ٹھ کیٛاہ ووٚن تٔمۍ؟ ہے، نہ حظ، کِہیٖنۍ حظ توٚر نہٕ فِکرِ۔ ہورٕ چھُ بیٛاکھ کوٗلے وۄتھان، ہے، تۄہہِ ما چھو کانٛہہ؟ یہِ کۄس بوٗلۍ چھےٚ؟ یہِ نَے مے حظ چھُنہٕ تران زیادٕ فِکرِ، تۄہہِ ما ؤنِو، تۄہہِ ما چھو یہِ بوٗلۍ؟ ہے، اَسہِ تہِ نہ حظ چھُنہٕ۔ ہورٕ چھُ وَنان ہُہ، ٲخٕر کار گَنے کَتھ، ہے، دٔلیٖل کیٛاہ چھےٚ؟ ہے، ہُم کیٛازِ کَران کَتھ؟ ہے، بہٕ نہ حظ چھُس نہٕ کینٛہہ وَنان، مےٚ حظ وَنیو نوٚمَن، تۄہہِ ما توٚروٕ فِکرِ، مےٚ نہ حظ چھُنہٕ تَران پانَس۔ یِم حظ چھِ وَنان، اَسہِ تہِ توٚر نہٕ، ہورٕ تہِ چھےٚ، یورٕ تہِ چھےٚ، گَنے کَتھ۔ وۄتھۍ وۄنۍ نفر جورا تھوٚد ہٮ۪تھ، خلقو، تۄہہِ ما توٚروٕ اوترٕ پٮ۪ٹھٕ فِکرِ کانٛہہ کَتھا؟ ووٚتھ جان اِنسان تھوٚد۔ تہِ ووٚن، ہے نہ حظ، اَسہِ چھُنہٕ تران فِکرِ، صرف تھٔکۍ وۄنۍ کَن ٹانٛگہٕ رہارٕے۔ لا یکلمہم، کَتھا چھَنہٕ اَتھ منٛز کانٛہہ۔ ولا سبیلا، وَتہِ ہٕنٛز چھَنہٕ نِشاندہی تہِ کانٛہہ، کَمہِ وَتہِ پَکو۔ اگر خراب وَتہِ ہِنٛدۍ تہِ آسہِ ہے، سۄ تہِ چھَنہٕ۔ اَتہِ چھِ ٹانٛگہٕ رہارٕے۔ گوٚو کَتھٕے چھَنہٕ اَتہِ، یہِ چھَنہٕ کَتھٕے۔ یہِ چھُ بے معنی ٹانٛگہٕ رہارٕے۔ یَتھ منٛز نہٕ قومَس کانٛہہ وَتھٕے ہاونٕچ نِشاندہی چھِ۔ یَتھ منٛز نہٕ قومَس کانٛہہ دٔلیٖلٕے چھِ، مُستند دٔلیٖل، صاف دٔلیٖل، سیوٚد دٔلیٖل۔ ییٚلہِ گَنے گَنے کَتھ، یِمو دوٚپ، ہے، اَسہِ تہِ دربٕدر چھِ أسۍ، ہے، أسۍ تہِ چھِ یہِ، وۄنۍ وٕچھو یِم کیٛاہ وَنَن۔ ہُہ ٲس ملکَن ہٕنٛز دٔلیٖل، وۄنۍ وٕچھو یِم کیٛاہ وَنَن پانہٕ ؤنۍ۔ مِصرَسٕے منٛز چھُ، ولما سقط في أيديهم۔ دَپان، ییٚلہِ یہِ کَتھ گَنے تہٕ یہِ وَنَن وول، یُس اَتہِ زیُٹھ ؤتھۍ تھٔدۍ پانٛژھ شےٚ زِٹھۍ، تِمو دوٚپُکھ، ہے، قسم چھُ تٔمۍ، ییٚمۍ اَسہِ پٲدٕ، اَسہِ تہِ نہٕ کِہیٖنۍ چھُنہٕ یِوان سَمجھ۔ پَتہٕ دِژٕکھ کرٛیکھ، ہے، کانٛہہ ما چھُ سُہ چالاکھا، ییٚمِس کانٛہہ کَتھا تَرِ فِکرِ؟ تُلُکھ پَنٕنۍ پٲٹھۍ کانٛہہ کانٛہہ تھوٚد، اَسہِ تہِ نہٕ۔ تُجُکھ زَنیو منٛز تہِ کانٛہہ، ہے، تۄہہِ ما توٚروٕ ہمشیرو کینٛہہ فِکرِ؟ کٕہٕنۍ چھُنہٕ وَنان۔ ٲخٕر کار ووٚر یِمو افسوس، یِم چھِ ژٔپۍ یِوان۔ خۄدا وَنان، یِمو ہیوٚک ژٔپۍ اَتھ پَشتو۔ ییٚلہِ کانٛہہ پَشتاوان چھُ، یہِ چھُ ژٔپۍ یِوان۔ یِم چھِنہ وَنان گُلۍ موٗرٕنۍ کٲشِر پٲٹھۍ۔ یہِ چھُ اَتھ پَتہٕ کٲشِر کہاوت۔ سُہ ہسا اوس گُلۍ موٗران، سُہ ہسا اوس وُٹھ پھیشان، یعنی سُہ ہسا اوس پَشتاوان۔ ییٚلہِ پَشتاونٕچ علامت چھِ پَتہٕ یِتھ پٲٹھۍ۔ چھُنہ آسان؟ ییٚلہِ کُنہِ ساتہٕ غمگیٖن آسان، خواہ ہسپتالَس منٛز آسہِ، خواہ کُنہِ تہِ جایہِ آسہِ، یا کینٛہہ، ییٚلہِ اورٕ یِوان چھُ، ہے، ژٕ دِ ڈٮ۪کَس اَتھٕ۔ یہِ ڈٮ۪کَس اَتھٕ دیُن گوٚو یِہوٚے گوٚو پَشتاوُن۔ یِمو دیُت ساروٕے ڈٮ۪کَس اَتھٕ۔ یِم چھِ ژٔپۍ ہٮ۪وان اَتھَن، یِم چھِ کُلۍ۔ ہے، تۄہہِ کیٛاہ دٔلیٖل گٔیو؟ ہُہ ٲس ملکَن ہٕنٛز دٔلیٖل، یہِ چھِ یِمَن وۄنۍ پَنٕنۍ دٔلیٖل۔ أتی وَنان چھُکھ اَکھ تھوٚد ؤتھِتھ، ولما سقط، سیٖن قاف تۄہہِ، سقط گوٚو اَتھٕ مورٕنۍ، اَتھٕ تھاوُن۔ واے کَتھ افسوٗس، افسوٗس، ڈٮ۪کَس دِنۍ زَنہِ۔ أتی چھُ وَنان، بے شک، انہم قد ضلوا، بے شک أسۍ چھِ گمراہ گٔمٕتۍ۔ ہے، أسۍ ہے گمراہ چھِ۔ یِم چھِ وۄنۍ پانے وَنان، أسۍ ہے گمراہ چھِ، أسۍ ہے وَتہِ ڈٔلمٕتۍ چھِ۔ یہِ ووٚژھ نہٕ کٕہٕنۍ کَتھ کینٛہہ، یوٗت انتظام کوٚر أہنٛدِ خٲطرٕ، یوٗت کرٕ فرٕ۔ بنی اسرائیل تہِ، یہِ ہسا یہِ، اَنیو اَسہِ وۄنۍ، مگر ییٚتہِ چھِنہٕ یِم تہِ وَنان، ییٚتہِ نَے کَتھٕے چھَنہٕ گژھان۔ قد ضلوا، ضلوا، ضاد لام واو ضلوا، أسۍ ہے گمراہ گٔمٕتۍ۔ قد ضلوا، بے شک أسۍ گمراہ گٔمٕتۍ، ؤتھۍ واریاہ تھوٚد۔ ہے، یہِ گوٚو کُنہِ قٕسمُک چھُنہٕ کانٛہہ بوزان، گٔے نا سیٚکہٕ دٔلِتھ۔ نہ حظ کُنہِ قٕسمُک، اَسہِ نہ حظ بوٗز نہٕ کِہیٖنۍ ییٖتِس کالَس۔ صرف حظ چھِ ٹانٛگہٕ ہارٕے، کَن حظ تھٲوِکھ ٹانٛگہٕ ہارَس۔ کانٛہہ گوٚو ییٚلہِ یہِ کَتھ، پَتہٕ ووٚن یِمو گُلۍ موٗرِتھ، قد ضلوا، بے شک ہے کوٚر اَسہِ۔ یہِ چھُ وَدان پَہر۔ اَمہِ پَتہٕ ووٚنُکھ، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ اَتہِ کوٚرُکھ وۄنۍ رجوع پننِس پاک پروردگارس کُن، ییٚمۍ یِم پٲدٕ ٲسۍ کٔرمٕتۍ۔ تہٕ ووٚنُکھ، قالوا لئن یرحمنا ربنا ویغفر لنا۔ دوٚپُکھ، اگر اَسہِ عفو کرِ نہٕ خۄداے، یرحمنا، اگر اَسہِ پٮ۪ٹھ وۄنۍ رحم کرِ نہٕ، أسۍ نہ چھِنہٕ رحمس لایق وۄنۍ کینٛہہ، کیٛازِ اَسہِ کوٚر تٔمِس خلاف خۄداے کھڑا۔ اکھ ٲسۍ پانہٕ ڈٔلمٕتۍ، بیٚیہِ ڈوٚل بیٛاکھ قوم تہِ۔ بیٚیہِ کوٚر یوٗت توہیٖن پیغمبرس، یِہنٛدِس پیغمبرس تہِ ووٚن اَسہِ، خۄدا چھُ تٔمِس تہِ یِہوٚے۔ مگر کانٛہہ کتھا چھنہٕ اتہِ گژھان، اتہِ چھُنہٕ کِہیٖنۍ۔ تہٕ پتہٕ چھِ ونان، لئن لم یرحمنا، اگر اَسہِ اللہ تعالیٰ یہِ رحم کرِ نہٕ، ویغفر لنا، بیٚیہِ عفو کرِ نہٕ، زٕ چیٖز ؤنِتھ۔ اگر اَسہِ پٮ۪ٹھ وۄنۍ رحم گژھِ نہٕ تُہنٛدِ طرفہٕ، تہٕ اگر اَسہِ یَتھ غلطی وۄنۍ معٲفی دِن، تیٚلہِ کیٛاہ گژھِ؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ لنکونن من الخاسرین۔ أسۍ چھِ خسار والٮ۪ن منٛز، بے شک چھِ اَسہِ خسار۔ خۄداے دِیِن نجات۔ أسۍ آے نۄقصانَس منٛز۔ یِم چھِ پانَے وۄنۍ وَنان، أسۍ آے نۄقصانَس منٛز۔ اَسہِ کَرِ یِم رۄپیہِ تہِ ضایع۔ اَسہِ کوٚر اوترٕ پٮ۪ٹھُک ٹایم تہِ ضایع۔ گَرَن منٛز چھُنہٕ کٕہٕنۍ، کٲنٛسہِ کٔر نہٕ کانٛہہ کٲم پَنٕنۍ، اَسہِ کوٚر تَپٲرۍ تہِ نۄقصان۔ اَسہِ گوٚو خۄدا تہِ ناراض۔ لنکونن، ضروٗر چھِ أسۍ خسار والٮ۪ن منٛز۔ ہے، سٲری ؤنِو اَسہِ دِ نجات۔ وۄنۍ گٔے یہِ کَتھ تہِ تۄہہِ کَرٕنۍ۔ یا نہٕ خسارٕچ کَتھ۔ کیٛازِ وَنَکھ نہٕ اَسہِ دِ نجات؟ اگر بیٚیِس جایہِ آسَکھ ہُتہِ، وۄنۍ ہسا چھِ کرٛیکھ تُجمٕژ جال ساز۔ یہِ چھُ حُکمِ خۄدا، ییٚلہِ کینٛہہ تَمہِ قٕسمٕچ کَتھ یی، اِمام وَنہِ تَمہِ کَتھِ گژھِ یَتھ وَنُن نجات۔ ییٚلہِ اَصٕل کَتھ یی، تیٚلہِ گژھِ وَنُن خۄدایا اَسہِ تہِ کَر۔ یہِ چھُ ضروٗری کَرُن، یہِ چھُ سُنت کَرُن۔ وَنان چھُ خۄدا دِ نجات، خۄدا دِ نجات، اگر نہٕ کِہیٖنۍ کَرو، یہِ نہٕ، اَتھ منٛز چھُ گژھان پَتہٕ ہُم تہِ۔ لنکونن، ضروٗر چھُ وَنان یہِ پانَس، من الخاسرین۔ ییٚلہِ خاسر، خاسر گوٚو یُس نۄقصان، خاسرین گوٚو یِم نۄقصان۔ گوٚو ہر رنٛگہٕ چھُ تیٚلہِ اَتھ قومَس نۄقصان ووٚن، یہِ وَنان چھِ یِم پٲنۍ پانَس، ہے، تہٕ أسۍ ہے ہر رنٛگہٕ نۄقصانَس منٛز آسہِ۔ سۄن تہِ گوٚو ضایع۔ ہاں۔ تِم زَنٮ۪ن نیوٗ وَس کٔڑِتھ کَنو منٛز، تِم تہِ گٔے بِچارٕ، یہِ ہسا یہِ، پریشان۔ سۄنرِس کوٗتاہ دیُت، تہِ تہِ گوٚو ضایع۔ ساروی کھۄتہٕ بٔڑ پریشٲنی چھِ، خۄدا گوٚو ناراض۔ تَوَے چھِ یِم لئن، لئن ہرگاہ نہٕ، ہرگاہ نہٕ۔ کیٛاہ؟ یرحمنا، اگر نہٕ اللہ تعالیٰ وۄنۍ اَسہِ رحم کرِ نہٕ۔ کُس؟ ربنا، سون خۄدا، ویغفر لنا، اگر سون خۄدا اَسہِ پٮ۪ٹھ رحم کرِ نہٕ تہٕ گۄنہن مغفرت کرِ نہٕ، لنکونن من الخاسرین، ضروٗر چھِ أسۍ تیٚلہِ خسارس۔ ہر لحاظ چھِ یِم خسارس۔ یہِ ٹایم، یہِ سایبان، یہِ محنت، یہِ سۄن، یہِ گڑوٲنۍ، یہِ کوٗتاہ سامان چھُ؟ ساروی کھۄتہٕ پتہٕ بوٚڑ ہیٚرِ۔ اَسہِ کیٛاہ درٛاو اَمہِ منٛز مطلب؟ یا سٲرِتھ مہٕ لٲگِو اُن، سٲرِتھ مہٕ لٲگِو اُن۔ ییٚتہِ چھِ اَکھ دٔلیٖل تہٕ نیٚبرٕ گٔے بیٛاکھ دٔلیٖل۔ یِہوٚے دٔلیٖل چھےٚ أزکٮ۪ن علماہن ہٕنٛز، یِہوٚے دٔلیٖل چھےٚ أزکٮ۪ن مصنوعی فقیٖرن چٲل سازن ہٕنٛز، یِہوٚے دٔلیٖل چھےٚ أزکٮ۪ن تِمن یِم وَنان چھِ، أسۍ چھِ پرنسپل، أسۍ چھِ کیٛاہ تام، أسۍ چھِ کیٛاہ تام۔ تِمو چھُنہ سجومُت پان آسان۔ 4000، 1000 أکۍ سُنٛد، 3000 پکان۔ یُس یہِ ووٚژھ چھُ، وۄژھِ سٕنٛز شکل چھِ، یہِ چھِ ایٹریکٹِو آسان، دِلکش آسان، یہِ چھِ کھِنچاوان۔ یوٗت نہٕ بوٚڑ جانور کھِچایہِ، تیوٗت کھِچایہِ ووٚژھ۔ ییٚلہِ ووٚژھ زٮ۪وان چھُ، سارنٕے چھُ تماہ، بٕڑٕ بٲژن تہِ اَسہِ ہٲیِن ووٚژھ۔ تۄہہِ چھُوا گاو؟ یُس شۄنٛگِتھ آسہِ موج بیٚنہِ، سۄ چھِ وَنان، بہٕ وٕچھِ ہا ووٚژھ۔ تٔمِس تہِ چھِ نِوان تھپھ کٔرۍ کٔرۍ ووٚژھ۔ یُس 2 وُہُر، 1.5 وُہُر بَچہٕ آسہِ، سُہ تہِ چھُ دَپان، مےٚ نِیِو، تٔمِس چھُ کھۄنہِ منٛز نِوان، ہاوان چھِس، ہُہ کیٛاہ چھُ ووٚژھ۔ یہِ تہِ چھُ خۄش گژھان۔ یہِ چھُ دَپان، بہٕ وَسہٕ ہا اوٚتُے أمِس سۭتۍ گِنٛدنہِ۔ چھا؟ ییٚلہِ پَتہٕ آنٛگنَس منٛز چھُ ووٚژھ ترٛاوان، سٲری چھِ گژھان خۄش، یہِ چھُنہ کھِنٛدٕ ماران۔ یِمَے کھِنٛدٕ چھِ یہِ ماران۔ آے لگان۔ او کھِنٛدٕ مولویو، مٲرِو کھِنٛدٕ۔ اَکھ ٹُک ہورٕ، بیٛاکھ ٹُک یورٕ، اَکھ ٹُک ہُتھ سٹیجَس، بیٛاکھ ٹُک یَتھ سٹیجَس۔ ؤژھۍ کھرٛکہٕ کھیٚیِو، ؤژھۍ کھرٛکہٕ۔ یہ کیا ہو رہا ہے؟ شام کو تمہارے گھر میں پہنچے گا۔ وۄنۍ دٔپِو تُہۍ، اگر ووٚژھ چھُ بحیثیت زٮ۪نہٕ کِنۍ ایٹریکٹِو، دِلکش، یِم کَمہِ سۭتۍ چھِ؟ یِمو چھُ آسان اَمے آیہِ حُلیہِ لوگمُت، دستار گوٚو، نٮ۪صٕف کھِچایہِ دستار، نٮ۪صٕف کھِچایہِ ریشَس پھٔلۍ، نٮ۪صٕف چھُ چۄگہٕ، نٮ۪صٕف چھُ پَتہٕ پَکُن، اَتھ چھُنہ پَکُن تہِ اَمے آیہِ، نٮ۪صٕف چھُ پَتہٕ زٕ ترٛےٚ ہورٕ، نٮ۪صٕف چھُ پَتہٕ خۄطبہٕ کِتاب بیٚیِس اَتھِ، نٮ۪صٕف چھُ پَتہٕ سۄرُم، نٮ۪صٕف چھُ پَتہٕ کَتھ کَرنُک آے، نٮ۪صٕف چھُ پَتہٕ ییٚتہِ تبلیغ کَرنُک آے۔ یِم چھِ واریاہ، یِم چھِ ایٹریکٹِوز۔ یِم چھِ سٲری دِلکش چیٖز۔ چھےٚ نا؟ بَنیو ووٚژھ، ووٚژھ چھُ ایٹریکٹِو۔ یِم تہِ چھِ بَنان، وۄنۍ گٔے فقیٖر۔ ییٚلہِ فقیٖر ڈرٛس لوگُکھ حُلیہِ، کوٚرُکھ مان مان حضرت موسیٰ سٕنٛدِس کھرٛکَے مُبارکَس سۭتۍ۔ اولیاہن ہٕنٛدِس کھرٛکَے لٲگۍ یِمو تہِ کھرٛکہٕ۔ لوگ یِمو تہِ، ہے، یوٗت مَس کیٛاہ چھُ؟ یہِ چھا سۄنتہِ رسول اللہ؟ وۄنۍ کیٛاہ وَنَس بہٕ؟ کیٛاہ وَنَس بہٕ؟ أمِس چھُ زوٚوَس منٛز جعل سازَس، أمِس چھُ پھَکھ ووٚتھمُت، یہِ چھِ وَنان سۄنتہِ رسول اللہ۔ زُلفِ رسولس دپان، یہِ چھُ مےٚ تُہُنٛدُے۔ تس زُلفِ مُبارکس، ییٚمہِ وتہِ پکان سون سردار۔ سۄنتہِ رسول، وۄنۍ کُس واپس؟ یہِ پرچہِ ژٹہِ۔ فقیٖرا، یہِ دٔلیٖل کتٮ۪تھ چھےٚ؟ پکان چھِ زنہِ پتہٕ پتہٕ، پکان چھِ مۄہنی پتہٕ پتہٕ، زن چھُ برونٛہہ برونٛہہ دستگیٖر آسان، یہِ چھُ یِہوے ووٚژھ آسان۔ چھُ ووٚژھ آسان ایٹریکٹِو بنیومُت۔ ٹیپ ویپ چھِ سۭتۍ، ریٖلہٕ چھِ سۭتۍ، ہُہ یہِ۔ ہُہ تہِ چھُ ؤسۍ سٕنٛدۍ پٲٹھۍ سٹیج آمُت شیرنہٕ، پلنٛگ کُنہِ گرس منٛز چھا؟ چھےٚ نا غلط؟ ہُمن ہٕنٛدِ خٲطرٕ چھِ سٹیج، سیٖرت کانفرنس ہسا چھِ سٹیج۔ آز ہسا چھُ پیٖرس کھسُن ہور، سُہ چھُ دِوان ڈونڈوٗرٕ یِمن منسٹرن ہٕنٛدۍ پٲٹھۍ۔ یِم ٲسۍ برونٛہہ کران منسٹر، ییٚلہِ جلسہٕ اوس آسان، یُس نہٕ ورکر تتہِ نظرِ گژھِ ہے، تٔمِس ٲسۍ چوب پٮ۪وان، ژٕ کون اوسُکھ تتہِ رَس؟ سُہ ممبر تمہِ کانسٹچُونسی ہُنٛد آسہِ ہے یا نہٕ آسہِ ہے، مگر تور اوس آسان یُن کُنہِ تہِ جایہِ۔ گوٚو، پتہٕ ٲسۍ دپان، ییٖتۍ خلق ہسا ٲسۍ تتہِ، ہے، ییٖتۍ ہسا چھِنہٕ وٕچھمٕتۍ۔ تِم ٲسۍ آسان أنۍمٕتۍ دعوت دِتھ۔ یِتھے پٲٹھۍ چھِ یِم علماء، اَسہِ ہسا چھِ کھسُن ہور، اَسہِ چھُ کھسُن یور، تمام مُریٖد گژھن آسٕنۍ۔ پتہٕ چھُ بیٛاکھ یُس انزٲنۍ آسہِ بیٚیہِ علاقُک، ہے، تۄہہِ تتہِ ہسا وٕچھُم، مگر مُریٖد وٕچھُم فلٲنِس، مُریٖد وٕچھُم فلٲنِس۔ دیکھو، یِتھے پٲٹھۍ ٲسۍ تَتھ خۭمَس تَل تہِ یِمَے مُریٖد، ؤسۍ سٕنٛدۍ مُریٖد۔ او ؤسٮ۪ن ہٕنٛدۍ مُریٖدو، کیا چھو رہا ہے شام کو تمہارے گھر میں پہنچے۔ کیا ڈرنا ہے، یہ قرآنی دلیل۔ سٲرسٕے پیٚیہِ اکھ لفظ ناو۔ اتھ حُلیس، مولوین ہٕنٛدِس اتھ ظٲہری حُلیس، بیٚیہِ فقیٖرن ہٕنٛدِس اتھ حُلیس، اتھ پیٚیہِ ناو ریا۔ اکُے لفظ گوٚو ریا۔ ریا گوٚو ہاو باو۔ ہاوُن اکھ چیٖز، کٕنُن بیٛاکھ چیٖز۔ یہِ نا یہِ وُشکہٕ ہاوٕنۍ، کٕنٕک وُشکہٕ ہاوٕنۍ تہٕ اصلی کٕنکہٕ باو کٕنٕنۍ۔ گندم نما جو فروش یَتھ وَنان چھِ۔ اصلی چھُ ہٮ۪نہٕ وول درٛامُت کٕنٕک ہیٚنہِ، مگر أمِس چھُ ہاوان یہِ وُشکہٕ۔ باو چھُس دِوان کٕنکُک۔ یہِ چھِ کہاوت۔ گندم نما۔ کٕنان ہسا چھُ سۄن، مگر دِوان چھُ سرتل۔ دِوان چھُ سرتل۔ کٕنان ہسا چھُ سۄن ما، سۄن ما۔ یِوان چھِ سٲری، دِوان چھِ تِم دُپوٗنٛسِم چیٖز سۄنہٕ گِلٹ کٔرِتھ، رنٛگ کُنُے۔ اَتھ سٲرسٕے چھِ وَنان رِیا۔ تہٕ فرموو رِیاہَس مُتعلِق چھُ اَکھ باب اَکھ فقہَس منٛز۔ یِتھ پٲٹھۍ نٮ۪مازَن ہُنٛد باب چھُ، روزَن ہُنٛد باب چھُ، حجُک باب چھُ، یِتھَے پٲٹھۍ چھُ باب، یعنی لیسن اَکھ فقہَس منٛز باب الرِیا۔ گوٚو اَتھ لَگہِ تیٚلہِ ؤری رِیا کیٛاہ۔ ویٚٹھۍ پٲٹھۍ ووٚن رسوٗلِ خۄدا۔ دوٚپُکھ، ییٚلہِ یِم رِیا کار رِیا چھِ کران، فقیٖرن گوٚنٛڈ یا اَمہِ قٕسمُک حُلیہِ، پتہٕ لیکھِن تٲویٖز، پتہٕ ونن اتھ گژھِ یِتھ پٲٹھۍ، دۄیہِ دۄہہِ کرے یِتھ پٲٹھۍ، پتہٕ چھِ ژےٚ وۄنۍ بنڈارٕ رنُن، ژےٚ چھِ گٮ۪وَن وٲلۍ انٕنۍ، تتہِ گژھِ یِتھ پٲٹھۍ آسُن، پتہٕ گژھِ یِتھ پٲٹھۍ آسُن، اتھ سٲرسٕے ووٚنُکھ رِیا۔ تہٕ ہُمن ہٕنٛدِس تہِ ووٚنُکھ یی، تِمن چھُ پننہِ آیہِ پھساوان، ہُم چھِ پننہِ آیہِ پھساوان۔ دپ قومس سٲری، أسۍ چھِنہ ونان ییٚلہِ بازرس کھسان چھُ، چھُنہ کھسان، پتہٕ کیٛاہ ونان أسۍ پانہٕ ؤنۍ؟ ہے، یہِ ہسا چھُ کھسان غریٖبس، یہِ چھُنہ غریٖب؟ ہے، یہِ ہسا چھُ کھسان اَسے، چھُنہ اَسے کھسان؟ اگر أمِس ٹیکٕس پٮ۪وان چھُ، یہِ چھُنہ اَسہِ کھسان؟ اگر أمِس کِراے پیٚیہِ گاڑِ، مےٚ ہسا پیٚیہِ گاڑِ 200 رۄپیہِ کِراے، یہِ چھُنہ گۄڈَے وٕچھان یِم 200 کَپٲرۍ نیران؟ یہِ چھُ سٲری کھسان گرٛاکَس، یَتھ چھُ گرٛاکَس کھسان۔ چھُنہ کھسان گرٛاکَس؟ گوٚو یہِ سورُے چھُ برداشت کران گرٛاکھ۔ اَکہِ اَندٕ فقیٖر سُنٛد یہِ لوٗٹُن، بیٚیہِ اَندٕ مولوی سُنٛد لوٗٹُن۔ چھُ گرٛاکَس کھسان۔ تہٕ اللہ تعالیٰ دَپان، فرموو رسوٗلِ پاک، ییٚلہِ یہِ اِنسان اَمہِ قٕسمُک رِیا کران چھُ، اللہ تعالیٰ چھُ اَسُن یِوان۔ اَسنانا چھُ کران اللہ تعالیٰ۔ یہِ اَسنانا کیٛازِ کران اللہ تعالیٰ؟ یہِ چھُ وَنان، أمِس رِیا کرن وٲلِس نہ چھُنہٕ یہِ تہِ احساس، اگر بہٕ نۄمن خلقن والانٕے چھُس، خلقن بہٕ دھوکھے دِوان چھُس، مگر ہُمِس تہِ چھُسا بہٕ دھوکہٕ دِوان؟ مےٚ حظ چھُ یِوان اَسُن، میون تہِ چھُنہٕ أمِس لحاظہ گژھان کینٛہہ۔ دِژوہن أسۍ سیٚدٮ۪ن سادن نۄشن تہٕ کورٮ۪ن دھوکہٕ، کنو تل کٔڑِنکھ وَس، دِژوکھ أسۍ سیٚدٮ۪ن سادن اِنسانن برٛم اَمہِ حُلیہِ سۭتۍ۔ خۄدا دَپان، خۄدا اَسان، دَپان، یہِ گوٚو وۄنۍ ہُمن، مگر یہِ أمۍ سۭتۍ زہرا میون تہِ چھُ خیال، تَس تہِ وٲج مےٚ۔ یہِ چھُ دَپان، زہرا چھُنہٕ تَس تہِ تران فِکرِ۔ یہِ چھُ دَپان، زَن چھُنہٕ أہٕنٛدِس پیغمبرس تہِ تران فِکرِ۔ یہِ چھُ دَپان، زَن توٚر نہٕ میانٮ۪ن، یعنی ٹاٹھٮ۪ن خۄداے سٕنٛدٮ۪ن عٲرفن تہِ یہِ فِکرِ۔ تھٲوٕن تِہِنٛز تھَد کَتھٕے۔ خۄدا دَپان، أمۍ سۭتۍ یوٗت چھُ وۄنۍ ریاہن نال ووٚلمُت، أمِس نَے میون تہِ چھُنہٕ وۄنۍ تصوُر۔ یہِ چھُ دَپان، تَس تہِ وٲج مےٚ۔ خۄدا دِنہٕ نہ۔ دَپان، خۄداے، اَمہِ ساتہٕ چھُم اَسنانا۔ کٔرِو ریا، کٔرِو ریا، چان سازو۔ کر ریا علما۔ تُہۍ چھِوا وَنان، یِم وٕچھان، یا چھِ عٲرفَن تَران فِکرِ، کَتٮ۪تھ چھُ شیطان ژےٚ نٲلۍ گوٚمُت اَتھ دستارَس منٛز، اَتھ اَمہِ قٕسمہٕ کِس حُلیَس منٛز؟ یہِ نہ بٔڑی نہٕ ژےٚ کانٛہہ وَنَس، مگر عٲرِف چھُنہٕ کھۄژان۔ تہٕ تَس برٛونٛہہ کَنہِ لاگ یہِ حُلیہِ، بہٕ زانَن مۄڑُن کانٛہہ لٲگِن یہِ حُلیہِ عٲرفَس برٛونٛہہ کَنہِ۔ یِہوٚے گنٛڈٮ۪س۔ فرموو پَتہٕ عٲرفو اَتھ مُتعلِق تہٕ ووٚنُکھ، لعنت است آن که، لعنت است آن که بر لحج و صوت شود از تو یا رسول الله حضور خاطر فوت۔ ریاکارن والٮ۪ن ووٚن یِموٕے عٲرفو، لعنت است، لعنت ٲسِن تتھ، خدایا نجات۔ لعنت کس ہاوان قرآن مجید منٛز؟ شیطان۔ پتہٕ ظٲلمس تہِ واریاہن، اپزیٲرِس تہِ۔ ادٕ ییٚتہِ ژَٹیو مےٚ لعنتُک، تۄہہِ اوسوٕ نہٕ وَنان خدایا ٲسِن۔ أتی ووٚنُے مےٚ، کانٛہہ چھُنہٕ وَنٲنی کینٛہہ۔ تۄہہِ چھُنہ حال گوٚمُت سُہ؟ بہٕ چھُسو تۄہہِ کَتھٕ کَرناوان، یہِ چھُنہٕ ؤسۍ سُنٛد واز یُس تۄہہِ کَتھ کَرنایو مےٚ۔ لعنت است بر آن که، لعنت ٲسِن تِمن۔ خدایا دِ نجات۔ آن که، آن، یہِ چھُ صیغہ غائب۔ آن که، تِمن ٲسِن لعنت۔ کمن؟ بہٕ چھُ وضاحت۔ بر لہجہ و صوت، یِم لہجہٕ کڑان، پننِس لہجہٕ آسٮ۪کھ اکھ، بیٚیہِ سٕنٛدِس لاگان تہٕ کڑان لہجہٕ۔ لہجہ، لہجہ گٔے نا کرٛیک؟ پنُن آسہِ خۄدایَن دِژمٕژ اَکہِ قٕسمٕچ آواز، مگر لوٗکھ پھساونہٕ خٲطرٕ، خلقن ودناونہٕ خٲطرٕ کرن ؤسۍ سُنٛد رنٛگ اختیار۔ بر لہجہ و صوت، صوت گٔے آواز۔ صاد واو تیز، صوت۔ آواز بناوان تمے حسابہٕ، لہجہٕ کڑان تمے ترنمہٕ، تمے حسابہٕ، ییٚمہِ سۭتۍ خلق پھسان، ییٚمہِ سۭتۍ سادٕ تہٕ سیٚزٕ ماجہِ تہٕ کورِ ودان۔ از بوٗز دٔلیٖل، دٔلیٖل کیٛاہ بوٗزٕتھ؟ ہے، تہِ نہ حض آو نہٕ سمجھ کینٛہہ۔ ودان کیٛازِ چھکھ؟ ہے، لہجہٕ کیٛاہ چھُس؟ ہے، لہجہٕ کیٛاہ چھُس؟ ہے، لہجہٕ والیا، ہے، لہجہٕ والیا، دیٖنس چھُکھا درٛامُت درٛوہ ترٛاونہِ؟ عٲرفن چھا یہِ دٔلیٖل چلان چھِ؟ لعنت است بر آن که لهجه و صوت۔ امہِ سۭتۍ کیٛاہ چھُ أمِس گژھان؟ اکھ چیٖز چھُ یِوان أمِس اتھس منٛز، أمِس لہجہٕ کرن وٲلِس خلق۔ مریٖض چھِ بنان گُتٕلۍ، رۄپیہِ چھِ بنان، دعوت چھِ بنان، گاڑِ چھِ بنان، سُہ چھُ بنان، پھش چھِ دِوان۔ بنیو نا؟ مگر بیٚیہِ چیٖز، انمول اکھ چیٖز، انمول یتھ پٮ۪ٹھ دارمدار چھُ تمام، سُہ چھُ گژھان اتھٕ۔ کیٛاہ گژھان چھُ اتھٕ؟ شود از تو دٔپِو یا رسول اللہ۔ کیٛاہ؟ حضور خاطر فوت۔ مقصد چھُ عبادتُک، مےٚ گوٚژھ رٲضۍ روزُن رسول۔ مےٚ گوٚژھ حضوٗرِ قلب بنُن، حضوٗرِ قلب۔ حضوٗرِ قلب معنی گوٚو یتھ دِلس منٛز بسہِ خۄداے تہٕ خۄداے سُنٛد رسول، یتھ دِلس منٛز معرفت گژھِ پٲدٕ، یتھ دِلس منٛز رضایہِ حق گژھِ پٲدٕ، یتھ دِلس منٛز اعلان کرِ خۄدا، از کیٛاہ چھُس بہٕ أتھۍ دِلس منٛز۔ چھا؟ یسعنی فی قلوب المؤمنین۔ تہٕ امہِ لہجہٕ سۭتۍ، امہِ قٕسمٕچہِ صوتہٕ سۭتۍ خلق چھِ پھسان، مریٖض چھِ بنان، گُرۍ گُپن چھِ بنان، رۄپیہِ چھِ بنان، بٔڑۍ بٔڑۍ مکان ہیٚکہِ یہِ بنٲیِتھ۔ مگر کیٛاہ؟ شود گژھان چھُ بیٛاکھ چیٖز کیٛاہ؟ از تو یا رسول اللہ۔ یہِ لہجہٕ وول، یہِ ریا وول، یہِ امہِ قٕسمٕچہِ آوازٕ، ؤسۍ آوازٕ کڑن وول چھُ اکہِ طرفہٕ لوٗکن زینان وقتی طور، یِم بے وفا چھِ ہمیشہِ روٗدۍ، وقتی طور تِمن زینان۔ مگر شود از تو ژےٚ نِش چھُ خٲرج گژھان۔ شود از تو حضوٗرِ خاطر، خاطر، خاطر گوٚو دِل، حضوٗرِ خاطر گوٚو حضوٗرِ قلب یتھ ونان چھِ۔ خاطر چھُ فارسی لفظ، قلب چھُ عربی لفظ۔ حضوٗر گوٚو برونٛہہ کنہِ۔ یعنی اسہِ چھُ نمازِ منٛز حُکم، ییٚلہِ اتحیاتس بیٚہمو، پتہٕ چھُ اسہِ شہادت دِوان، اشہد ان محمد، چھا؟ امہِ ساتہٕ چھِ شہادتٕچ اونٛگٕج تھوٚد تُلٕنۍ، امہِ ساتہٕ گژھِ زانُن، السلام علیک یا ایھا النبی، چھُنہ أسۍ ونان؟ یہِ گژھِ زانُن، یہِ چھُ برونٛہہ کنہِ۔ یہِ گژھِ زانُن کہِ مےٚ گوٚو حضوٗرِ قلب۔ کیٛازِ میٲنِس دِلس منٛز چھُ وۄنۍ محبت، بہٕ چھُس زن ڈایریکٹ تٔمِس نِش بِہِتھ۔ تہٕ فرمو بُزرگو، یُس ییٚمہِ آیہِ یہِ صوتن پٮ۪ٹھ، لہجن پٮ۪ٹھ پکہِ وُمرِ خلق، أمِس چھُ یہِ حضوٗرِ قلب فوت گژھان، مران۔ فوت گوٚو مرُن، صوت گٔے آواز، وزن آو نا اکُے۔ تۄہہِ بوٗزوا شعر کیٛاہ؟ دَپیومو نا واریاہ لٹہِ یہِ لیکھتو۔ لعنت است، لعنت ٲسِن، ترجمہٕ گوٚو یہِ۔ بر آن که، تِمن لوٗکن پٮ۪ٹھ، تٔمِس اِنسانس پٮ۪ٹھ، خواہ تِم اکھ یا کۭتیاہ آسن، اتھ منٛز آیہِ فقیٖر تہِ امہِ قٕسمٕکۍ، اتھ منٛز آیہِ علماء تہِ، خطیٖب۔ صفت کیٛاہ چھُکھ؟ لہجہ و صوت۔ لہجہ آسان کڑان، کوٗشِش آسان، گرِ آسان پریکٹس کران، بہٕ کُس لہجہ کڑٕ تتہِ، بہٕ کم آواز دِمہٕ۔ ناو تھٲومٕتۍ پیغمبرن ہٕنٛدۍ، ناو تھٲومٕتۍ پیغمبرن ہٕنٛدۍ، یِمن لہن اوس خۄدایَن پٲدٕ کوٚرمُت، سُہ اوس تِمن الگ آورُت، سُہ اوس نہٕ تِمن، سُہ اوس تِمن پانُن۔ چھو تۄہہِ چھا سمجھ یِوان؟ اتھ چھِ ونان سرقہٕ۔ سرقہٕ گٔے قونوٗنی ٹٔرم اکھ، سرقہٕ گٔے ژوٗر کرٕنۍ۔ ادبس اندر چھِ سرقہٕ ونان کٲنٛسہِ ہُنٛد کلام کڑُن ژوٗر، پتہٕ دیُن لیکھُت پنُن۔ خواہ تِم 10 مصرٕ ٲسۍتن، ژور مصرٕ ٲسۍتن یا سورُے غزل ٲسۍتن۔ اورٕ یورٕ کَرُن معموٗلی حرفَن اورٕ یورٕ تہٕ بَناوُن پَنُن۔ ییٚتٮ۪ن چھِ وَنان سِرکہٕ، آواز چھِ ہُمِس یہِ خۄدایَن دِژمٕژ اَمہِ قٕسمٕچ۔ أمِس چھےٚ یہِ اورجِنَل آواز خۄدایَن دِژمٕژ۔ بہٕ چھُس دَپان، أمِس چھےٚ یہِ، بہٕ چھُس پرٛٮ۪کٹِس کَران گَرِ اَمے قٕسمٕچ آواز یورٕ کَڑنٕچ، کیٛازِ مےٚ چھِ خلق پھساوٕنۍ۔ اَتھ چھِ وَنان سِرکہٕ۔ سِرکہٕ گٔے ژوٗر۔ سارق گوٚو ژوٗر کَرَن وٲلۍ، یہِ چھُ عربی۔ سِرکہٕ گٔے چوری، سارق گوٚو چوری کرنے والا۔ ہُتٮ۪ن چھُ ہُمہِ قٕسمُک ژوٗر، ییٚتٮ۪ن چھُ ییٚمہِ قٕسمُک ژوٗر، ییٚتٮ۪ن چھُ ییٚمہِ قٕسمُک ژوٗر۔ تَوَے چھُ ییٚلہِ ژوٗر چھُنہٕ نیران، پَتہٕ چھُ پُلیٖس دَپان، "اَسہِ ہسا درٛاو سِرکہٕ۔" سِرکہٕ، یہِ زانَن تِم ییٚتٮ۪ن یِم مُقدِم لَڑان چھِ۔ اَسہِ ہسا درٛاو بٔرٕگ، اَسہِ ہسا درٛاے نِشٲنی۔ یِم پَتہٕ آکاش چھِ آسان، تِم چھِ ہُتھ کلامَس تہِ وزن کَڑان، یَتھ کلامَس تہِ وزن، ہُمۍ سُنٛد معیار تہِ وٕچھان، یہِ کَمہِ دورُک چھُ، یہِ کَمہِ معیارُک چھُ، ہُمۍ سُنٛد تہِ وٕچھان، پَتہٕ دَپان، "نہ، یہِ چھِ سِرکہٕ۔" اَتھ چھِ وَنان اَدبَس اَندَر، شٲعری اَندَر، نہ سا یہِ چھِ أمۍ ژوٗر کٔرمٕژ۔ یِتھَے پٲٹھۍ چھِ ژوٗر ییٚتٮ۪تھ تہِ۔ آواز چھےٚ ییٚمِس دِژمٕژ یہِ خۄدایَن، اورجِنَل، أمۍ چھَنہٕ ژوٗر کٔرمٕژ کینٛہہ۔ أمِس چھےٚ یہِ، کیٛازِ وَنو، beauty requires no ornaments، ییٚمِس خۄدایَن حُسُن آسہِ دیُتمُت، أمِس چھُنہٕ ضروٗری یہِ لاگہِ پرٛٮ۪س کٔرِتھ وۄنۍ پَلو، تَمہِ سۭتۍ سَجہِ زیادٕ۔ مگر اگر یہِ پرٛونُے پَلو تہِ لاگہِ، أمِس چھُ سُہ شکلہٕ شمٲیِل أہنٛدٮ۪ن زُلفَن، انگریٖزۍ یہِ چھےٚ کہاوت اَکھ، بیوٹی ریکوائرز، یۄس ہسا خوٗبصوٗرتی آسان چھِ اورجِنَل، خۄدا داد، ریکوائرز نو آرنامٮ۪نٛٹٕس، اَتھ چھِنہٕ زیوراتَن ہٕنٛز ضروٗرت۔ یہِ لٲگۍتَن ژھوٚٹ زیوٗٹھ تہِ، یہِ چھُ توتہِ سَجان۔ گوٚو، ییٚمِس اللہ تعالیٰ ہَن صلٲحیت آسہِ دِژمٕژ، أمِس چھَنہٕ سِرکہٕ کَرنٕچ ضروٗرتھٕے۔ یُس وۄنۍ اَمہِ چیٖزو نِش محروٗم آسہِ تہٕ پَتہٕ آسنَس خلق ڈالٕنۍ، یہِ چھُ سِرکہٕ اَنان، یہِ چھُ پنٛنہِ جایہِ کوٗشِش کَران، ہۄے آواز گژھِ مےٚ نیرٕنۍ، خواہ ریڈیوَن پٮ۪ٹھ، خواہ ٹی وی یَن پٮ۪ٹھ، خواہ کانفرنسَن پٮ۪ٹھ، یی چھُ آز دیٖن۔ یی چھُ آز عیٖد، یہِ ما چھےٚ سیٖرت کانفرنس، یہِ ما چھےٚ سیٖرت کانفرنس۔ یِوان چھِ ریڈیو وٲلۍ، کشمیٖر وٲلۍ، تِم چھِ دِوان انعام۔ بہت آواز بہت میٹھی ہے، بہت میٹھی ہے، بہت محنت کر۔ ہُم تہِ جعل سازٕے، ہُم تہِ جعل سازٕے۔ عٲرفن نِش چھُنہٕ یہِ دٔلیٖلٕے۔ ہُم تہِ ننگے، ہُم تہِ ننگے۔ عٲرفا فرماو اتھ ریاض متعلق، یا رسول اللہ۔ ژٕ چھُکھ آز وٕچھان، ژےٚ نِش حظ گوٚو یہِ محروٗم، چانہِ محبتہٕ نِش حظ گوٚو یہِ محروٗم۔ خلق حظ آسہٕ اَتھَس منٛز، أمِس حظ پَنُن حالَس حظ پَنٕنِس دعوتہٕ پَنٕنِس زِندہ باد گژھِ، زِندہ باد گژھِ۔ وٕنہِ آسان کَتھ کَرنَے زِندہ باد، سُہ چھُ آسان چٲیِتھ، سُہ چھُ آسان ایجُکیٹ کٔرِتھ۔ یُتھُے بہٕ کَرو کَتھ، زِندہ باد کٔرِو۔ یُتھُے بہٕ کَرو کَتھ، سبحان اللہ کٔرۍزیو۔ یُتھُے بہٕ کَرو کَتھ، یِم چھِنہ یِم واریاہ لفظ یِوان، ماشاء اللہ کٔرۍزیو۔ یہِ چھُ آسان فیٖڈ کٔرِتھ۔ تھٲے نظر کیُتھ قرآن چھُ صاف تہٕ سیوٚد دٔلیٖل۔ یہِ چھُ اول وانٛگُن کَڑان، تَوَے چھُ یہِ اَکھ راڈ اَکھ۔ بذاتِ خود یُس تۄہہِ بوٗزمُت چھُ پَرُس، یہِ کِژھ راڈ چھےٚ، یُس پوٗنۍ تہٕ دۄد چھُ دِوان الگ کٔڑِتھ، وُشکہٕ تہٕ کٕنٕک ژاران الگ، مٮ۪نٛگنہِ تہٕ توٚمُل الگ ژاران، زَگ تہٕ پرٛوٚن الگ ژاران۔ چھٲنۍ چھِ یِتھ پٲٹھۍ لگان، وۄنۍ زَن سَمجھُن۔ فرمان چھُ یہِ عٲرف، یا رسول اللہ، شود از تو، تو یُس چھُ، یہِ چھُ رسوٗلِ خۄدا۔ عٲرف وَنان رسوٗلِ خۄدایَس صلی اللہ علیہ وسلم۔ کیٛاہ وَنان چھُس؟ شود از تو، خلق حظ آے أمِس اَتھَس منٛز۔ مگر از تو شود کیٛاہ؟ از تو شود خاطر فوت، یعنی یُس حضوٗرِ قلب أمِس گوٚژھ حٲصِل گژھُن نعت پرنَس۔ نعت ما چھِ یاران کَتھ؟ منقبت ما چھِ یاران کَتھ؟ نعت چھِ گیٚومٕتۍ خۄدایَن قرآنِ مجیدَس منٛز۔ یہِ نعت خوٲنی پرنہٕ سۭتۍ یا یہِ تبلیغ کرنہٕ سۭتۍ یا یہِ آیہِ کریم پرنہٕ سۭتۍ یا اَمہِ قٕسمُک یہِ لہجہٕ استعمال کرنہٕ سۭتۍ أمِس حظ گوٚژھ بنُن حضوٗرِ قلب۔ حضوٗرِ قلب بنیو، مسلہٕ گٔے سٲری حل۔ یِہوٚے گوٚو عٲرف، ییٚمِس حضوٗرِ قلب بنہِ۔ وٕچھِو اَتھ کِژھ پٲٹھۍ چھِ دٔلیٖل۔ یِم شرعی نٮ۪ماز چھےٚ، شرعی نٮ۪ماز، تَتھ مُتعلِق چھُ فقہس اندر لا صلاة الا بفاتحة الکتاب۔ کٕہٕنۍ نٮ۪ماز چھَنہٕ درُست، خاص سُنت چھےٚ، فرض چھےٚ، نفل چھُ، تہجد چھُ، کانٛہہ تہِ نٮ۪ماز چھےٚ، یوٚت کال نہٕ اَتھ منٛز یی سورہ فاتحہ پرنہٕ، کٕہٕنۍ نٮ۪ماز چھَنہٕ سۄ۔ مثلاً، أسۍ چھِ پران پیشنَس فرض، تَتٮ۪ن چھِ زَمہِ سوٗرٕ دۄن رکٲژَن پَرُن، مگر سورہ فاتحہ چھُ ژۄنوٕنی پَرُن۔ خاص شامَس، یعنی کٕہٕنۍ لا صلاة، نٮ۪ماز چھیی نہٕ کانٛہہ۔ یہِ چھُ فقہ۔ الا بفاتحة الکتاب، ییٖتِس کالَس نہٕ سورہ فاتحہ یی گۄڈٕنٮ۪تھ پَرنہٕ۔ سُہ کۄس تہِ نٮ۪مازِ حاجت آسہِ، کانٛہہ تہِ آسہِ۔ یہِ گٔے شرعی دٔلیٖل نٮ۪مازِ۔ وۄنۍ چھُ فقریتِس منٛز۔ لا صلاة الا بحضور القلب۔ چھنہٕ عبادتھٕے راہِ سلوٗکس منٛز، ییٖتِس کالس نہٕ حضوٗرِ قلب آسہِ۔ یوٗت ضروٗرت سورہ فاتحہ چھُ عبادتس منٛز، نمازن منٛز شرطِ اول، تِتھے پٲٹھۍ چھُ ضروٗرت حضوٗرِ قلب اختیار کرنس منٛز، راہِ سلوٗکس منٛز حضوٗرِ قلب۔ لا صلاة الا بحضور القلب۔ یہِ چھُ طریٖقتس منٛز۔ ییٚمِس فقیٖرس وۄنۍ ریاہن اوس نال وولمُت، تہٕ تاجر اوس بنیومُت، بوٚڑ بار تاجر جعل ساز، بوٚڑ بار فنکار بنیمٕتۍ۔ ترا حضوٗرِ قلب ہاو کتھ چھِ ونان، ترا حضوٗرِ قلبٕچ دٔلیٖل ؤنِو۔ ہاو علماء حضوٗرِ قلب ون ژٕ کتھ ودناوان خلقن۔ آز چھُ سیرت کانفرنس، ژٕ ہاو پنُن مےٚ، ژےٚ کیٛاہ چھےٚ سیرت؟ سیرتہٕ منٛز ہاو مےٚ اوٚڑ پیوٗنٛت پننہِ۔ ہُمن کتھ چھُکھ برٛم دِوان؟ ژےٚ کتھ پٮ۪ٹھ چھِ دانٛد زٕ ژور مٲرمٕتۍ؟ ہے، کیٛاہ گژھِ منٛز؟ ژٕ ہاو پانہٕ مےٚ سیرت۔ خواہ فقیٖر چھُس بہٕ ییٚتہِ ونان، خواہ پتہٕ امہِ قٕسمہٕ کٮ۪ن علماہن چھُس ونان، آو، دیکھو کیا دلیل ہے، دیکھا۔ چھا ووٚژھ، ژےٚ چھےٚ نا پَیی ووٚژھ کیٛاہ کَرِ؟ ووٚژھ ہا چھُے تھوٚومُت یاد آز ہَتہٕ بَجو ؤرِیو پٮ۪ٹھ۔ تۄہہِ چھُوا مَس لون چھِ گَنٛڈٕ منٛز تہٕ پَتہٕ یِوان وَٹِتھ؟ تۄہہِ چھُ اَمہِ ساتہٕ گژھان، اَمہِ ساتہٕ چھُ بٕڈٕ مۄہنیو تہِ گژھان پریشان، ییٚمِس چھُ پَرتو پیوٚمُت۔ فرموو حضرت عمر رضی اللہ عنہ۔ ییٚلہِ اَکھ اوس یی کران، أکۍ اوس مراقبٕچ جعل سازن ترٛوومُت اَمے آیہِ، حالانکہِ مراقبہٕ چھُ سُہ، اَتھ منٛز جٲیِز، کَتھ منٛز؟ راہہِ سلوٗک، مراقبہٕ، مگر فقیٖرن ہُنٛد۔ وۄنۍ کَرٕ بہٕ تہِ مراقبہٕ، گٲنٛٹَس تُل نہٕ کَلَے تھوٚد۔ یہِ چھُ ہُتھ رِیاہَس منٛز یِوان۔ ییٚلہِ یِتھَے پٲٹھۍ مراقبہٕ کوٚر حضرت عمر رضی اللہ تعالیٰ سٕنٛدِ وقتہٕ منٛز واریاہ، دوٚپُکھ، "ہے، کَلَس چھِ یَتھ بٮ۪مٲرۍ کینٛہہ؟ کَلہٕ کوٚت چھُکھ تھوٚد تُلان؟" ذِکِر نہ چھَنہٕ کَلہٕ بۄن سۭتۍ، یہِ چھِ دِلہٕ سۭتۍ۔ ذِکِر نہ چھَنہٕ یِتھ پٲٹھۍ، یہِ چھُ وجد یِوان، ییٚلہِ بٲتہٕ مِصرٕ چھُ بوزان کانٛہہ تہِ۔ اَتھ چھِ اٹریکشن اَکھ، روح سانہِ سۭتۍ، رَگَن سانہِ سۭتۍ۔ اَکھ کَنہِ موٚر تہِ چھُ ہٮ۪وان گَلُن اَمہِ ساتہٕ۔ چھا؟ ہے، فقیٖر چھُ ہُتہِ پانچہِ منٛز مَس لونٛچہِ تَلے، یہِ کُس سُنت چھُ مَس لونٛچَن کَرُن ہیٚرِ کَنہِ گانٛٹھ؟ زَنٮ۪ن ژوٚلمُت نیٖرِتھ۔ زَنہِ وَدان، اَسہِ چھُنہٕ مَسٕے، ژےٚ کَتہِ ژَل لونٛچہِ؟ یہِ اوس سۄنَتھ تہِ اَکھ پوٚزُے تہٕ مگر لونٛچہِ کَتہِ آسہٕ تٔمِس؟ تٔمِس کَتہِ آسہٕ سَرِ مُبارکَس پٮ۪ٹھ لونٛچہِ گٔنٛڈِتھ اَتھ؟ یہِ حظ چھِ سۄنَتھ۔ بہٕ تہِ نہٕ جواب دِوان کٕہٕنۍ۔ تہٕ فرمووُکھ، یوٗت نمازِ، شرعی نمازِ منٛز جزوِ اول چھُ، شرطِ اول چھُ فاتحۃ الکتاب، سورہ فاتحہ۔ تِتھے پٲٹھۍ چھُ راہِ سلوٗکس منٛز، فقریتس منٛز، لا صلاۃ الا بحضور القلب، یۄس دٲیمی نماز چھِ، یتھ ذِکرِ دٲیِم ونان چھُس، تۄہہِ اوترٕ لفظ ییٚتٮ۪تھ بوٗزوٕ۔ دائمون، قائمون، خبر صوٗفی کَچھِ منٛز آیو کِنہٕ ییٚتٮ۪تھ آیو۔ سۄ تہِ چھِ تیٖتِس کالس فضوٗل، ییٖتِس کالس نہٕ حضوٗرِ قلب آسہِ۔ تہٕ ییٚتٮ۪ن چھُ عارف ونان رسوٗلِ پاکس، یا رسول اللہ صلی اللہ علیہ وسلم، امہِ ریا سۭتۍ حظ آے یِمن اتھِ رۄپیہِ، دعوتہٕ، زِندہ باد، گاڑِ کُپنہٕ، مگر حضوٗرِ قلب یُس تُہُنٛد چھُ یا رسول اللہ، سُہ حظ گوٚو پھول۔ سُہ نہ حظ چھُکھ نہٕ دِلن منٛز کینٛہہ۔ زیادٕ لیا ہُہ وۄنۍ کِنہٕ ہُہ لیا؟ ہے، ہُہ لیا زیادٕ کِنہٕ یہِ لیا؟ ہُہ لیا، ہُم رۄپیہِ لاوُن دۄنی بنان چھُنہٕ کِہیٖنۍ۔ حضوٗرِ قلب لیا زیادٕ کِنہٕ ہُہ لیا؟ ہے، ہُہ کیٛاہ لَیہِ، یہِ کیٛاہ لَیہِ؟ یِم گُرۍ گُپن کیٛاہ لَوان؟ یِمو چھِ بنایمَژٕ ؤژھۍ شکلہٕ، ؤژھۍ ٹانٛگہٕ، ایٹریکٹِو ٹانٛگہٕ، یِم گٔے ؤژھۍ ٹانٛگہٕ، یِم ایٹریکٹِو آسہٕ کران۔ ہیٚرِ ودان ملک تہِ، ہے، یِمنٕے چھُنہٕ، یِمن ٹانٛگنَے معنی چھُنہٕ کانٛہہ، ہُم تہِ پچھتاوان، ہے، اَسہِ ووت آز رٮ۪تھا، کیٛازِ 40، یہِ اوس 40 دۄہن منٛز گٔے یہِ کار ہن۔ آز وٲتۍ اَسہِ 10 دۄہ یَتھ خۭمَس منٛز، ٹانٛگو ورٲے چھُنہٕ کٲنٛسے ووٚن نہٕ مےٚ بوٗز کینٛہہ۔ ییٚلہِ کٲنٛسے ووٚن نہٕ کینٛہہ تہٕ سٲری درٛاے گُلۍ بوٗران اَتہِ واپس۔ تہٕ دوٚپُکھ، وۄنۍ کَرہاو أسۍ توبہٕ، اگر نہٕ وۄنۍ اَسہِ یَتھ سانہِ عملہِ پٮ۪ٹھ، سٲنِس یَتھ جعل سٲزی پٮ۪ٹھ خۄدا رحم کَرِ۔ ووٚنُکھ، لئن لم یرحمنا، ہرگاہ خۄدا رحم کَرِ نہٕ، ربنا، پَتہٕ ووٚنُکھ ربنا، ربنا چھُ منٛزباگ، یرحمنا تہٕ یغفر لنا۔ اگر نہٕ خۄدا اَسہِ رحم کَرِ، اگر نہٕ خۄدا اَسہِ مغفرت کَرِ، لنکونن من الخاسرین، تیٚلہِ چھِ أسۍ بَڑیو خسارٕ والٮ۪و منٛز۔ ہاں، دیکھو، دیکھو، ووٚژھ کیٛاہ چھُ، بچھڑا کیا ہے؟ کیٛاہ تھوٚومُت چھُے ناو سامری کا بچھڑا؟ کیٛاہ قرآن آسیا فضوٗل؟ سُہ تھایہِ سامری سٕنٛدِس بچھڑس اتھ منٛز دٔلیٖل تہٕ پتہٕ میلہِ نہٕ سبق اَسہِ۔ اگر أسۍ دپو یہِ چھِ موسیٰ سٕنٛز دٔلیٖل، یہِ چھِ سامری سٕنٛز دٔلیٖل، تیٚلہِ گوٚو یہِ ورُق کڑُن خۄدا دِ نجات۔ یہِ چھَنہٕ منسوخ آیت کینٛہہ، یہِ چھِ تلاوت تہِ چھِ اَمِچ جٲیِز کرٕنۍ، یَتھ پٮ۪ٹھ سَنُن تہِ چھُ جٲیِز۔ ژٕ وٕچھُن اَمہِ منٛز کیٛاہ میلہِ ژےٚ۔ خاکہٕ منٛز کیٛاہ میلہِ ژےٚ ییٚتٮ۪تھ؟ یہِ چھُ ساروی کھۄتہٕ اہم چیٖز آز۔ تُہۍ گوٚو باخبر۔ یپٲرۍ یپٲرۍ یہِ واتہِ، تپٲرۍ گٔے باخبر۔ تِم چھِ گژھان باخبر، یِم گژھان چھِ۔ مگر اکثر روٗدۍمٕتۍ چھِ بِہمہِ صفہٕ وٲلۍ، یعنی یِم برونٛہہ کنہِ ٲسمٕتۍ چھِ پیغمبرن، تِمو منٛز چھِ اکثر روٗدۍمٕتۍ بے خبر۔ اتھ چھِ سند تہِ پٔتۍ کِنۍ، ہرگاہ نہٕ خۄدایس مٔنٛگِو پنٕنۍ جاے۔ لہذا أزکہِ خطبُک مقصد درٛاو، ؤسۍ سٕنٛز سۄ ٹانٛگ ٹانٛگ ٲس فضوٗل، ؤسۍ سُنٛد سُہ رنٛگ پنٛگ اوس حُلیہِ، سُہ اوس ؤسۍ سُنٛد حُلیہِ، سُہ اوس نہٕ دانہٕ سُنٛد حُلیہِ، ییٚمِس گُہہ چھُ آسان لوڈ، أمِس ما چھُ کُنہِ لوڈٕے کینٛہہ، یہِ چھُ صاف تہٕ شوٚد، زن چھُ ستو صابنو چھٔلِتھ۔ چھا؟ یِہوٚے ٹانٛگرٕ ہارٕے چھِ آز گژھان گرٕ گرٕ فونن منٛز، یِہوٚے ٹانٛگرٕ ہارٕے چھِ کانفرنسن منٛز گژھان، یِہوٚے ٹانٛگرٕ ہارٕے چھِ بجن بجن مجلسن منٛز گژھان، تہٕ یِہوٚے حُلیہِ چھُ تِمن جعل ساز فقیٖرن، یِم نۄشن، کورٮ۪ن تہٕ بڑٮ۪ن بڑٮ۪ن پرِمٕتٮ۪ن تہِ چھِ ڈالان۔ یہِ چھُ صرف أسۍ ٹانٛگ ٹانٛگ، اَتھ منٛز نیران کنہٕ، علماہن منٛز تہِ نیران کنہٕ، تہٕ فقیٖرن منٛز تہِ نیران کنہٕ۔ تِمن ہٕنٛز نِشاندہی چھِ گٔمٕژ تہِ، اِنشاءاللہ کُنہِ ساتہٕ یی ٹایم۔ کیٛازِ ووٚن شیطانن، تٔمۍ چھُ وعدٕ دیُتمُت، کیٛاہ؟ وُنۍ کڑو کنہٕ کم، وۄنۍ کتھ تھاوکھ ژٕ پریشٲنی؟ کیٛازِ مےٚ دوٚپ وۄنۍ 8 دۄہن دپکھ ژٕ کنہٕ کم چھِ۔ بوزکھا؟ ییٚلہِ اتہِ پٮ۪ٹھ دِمے لیکھُن۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ فرمووُکھ، "ولأغوینہم اجمعین۔" شیطان ونان خدایس، وۄنۍ تہِ کوٚرتھس بہٕ ژےٚ، پرواے چھُنہٕ کینٛہہ، مگر یاد تھاو، اکھ تھاوَن نہٕ چون، یِم ڈالکھ بہٕ سٲری۔ یِہوٚے گٔے نا یِہوٚے۔ پتہٕ پھیوٗر پوٚت، دوٚپنَس، نہ، الا عبادک المخلصین۔ کینٛہہ نفر نیرن یِم مُخلص آسن، یِمن أنٛدرٕ نیٚبرٕ ہیوٗ آسن، یِمن قولہٕ فعل اکھ آسہِ، یِمن أنٛدرٕ راڈ لاگو سُہ آسہِ تی، نیٚبرٕ راڈ لاگو سُہ آسہِ۔ الا عبادک المخلصین۔ درٛاے کَن۔ اتہِ ووٚنُکھ نہٕ عٲبِد چون مۄکلہِ، زٲہِد چون مۄکلہِ، بٲبۍ ٹوپۍ وول چون مۄکلہِ، چون یہِ جعل ساز فقیٖر مۄکلہِ، چون یہِ لچہِ گنڈم مۄکلن، یہِ ووٚنُکھ نہٕ، یہِ چھُنہٕ دٔلیٖلٕے اتہِ۔ اتہِ ووٚنُکھ مُخلصیٖن، یُس خٲلص آسہِ، یعنی راڈ ترٛاووس، یہِ آسہِ برابر 100 ملی میٖٹر آسہِ یہِ دۄد، یہِ آسہِ 100 ملی میٖٹر سۄن، اتھ منٛز آسہِ نہٕ رۄپٕچ تہٕ ژھرتن ہٕنٛز مِلاوٹ دٲرِتھ۔ یہِ تہٕ یِمے ییٚتہِ مۄکلن۔ پتہٕ سُہ غریٖب گرُک آسہِ، سُہ أمیٖر گرُک آسہِ، سُہ پوٚرمُت آسہِ، سُہ لیوٚکھمُت آسہِ۔ ہاں، عٲبِد تہِ ہیٚکہِ ٲسِتھ، مگر ییٚلہِ مُخلص آسہِ۔ ہاں، ژھوٚرُے حٲج تہِ ہیٚکہِ نہٕ کینٛہہ۔ ژھوٚرُے حٲج گوٚو تیٚلہِ، ییٚلہِ مُخلص آسہِ۔ یہِ خطیٖب تہِ ییٚلہِ مُخلص آسہِ، مُفسِر تہِ ییٚلہِ مُخلص آسہِ، مُحدِث تہِ ییٚلہِ مُخلص آسہِ۔ مُخلص چھُ اَتھ ضروٗری شرط۔ وۄنۍ چھُ پانَس تام کوٗتاہ دِیو اللہ تعالیٰ توفیٖق اَتھ پٮ۪ٹھ پَکنُک۔ نَتہٕ اگر غلط دٔلیٖل چھِ، بہٕ چھُس بار بار وَنان، کھڑا ہو جاؤ، سٲری گٔژھۍتو کھڑا، پھُٹرٲیتو دٔلیٖل۔ کوئی تۄہہِ کُس مارِ؟ تہٕ بہرحال، اَسہِ دِیِن اللہ تعالیٰ سۄ وَتہِ پٮ۪ٹھ پَکُن، صاف دٔلیٖل برٛونٛہہ کُن یِن۔ یِہوٚے گوٚو رسوٗلِ پاکَن فرموو، مہ بوٗزِو تِمَن خطیٖبَن ہُنٛد واز، یِم شَکَس منٛز تھاوَن، یِم دھوکَس منٛز تھاوَن۔ مہ کھیٚیِو تِم چیٖز یِم تۄہہِ باسیو کہِ یہِ چھُنہٕ اَسہِ پَنٕنۍ کَمٲے، یہِ چھُنہٕ گَریُک چیٖز آسہِ۔ اگر what آسہِ، کینٛہہ آسہِ، باسے یہِ چھےٚ شَک آوُر تہٕ what, خبر چھےٚ بَچہِ چھُ ناشُدٕ یا نۄشہِ ما تُل اَتھٕ، دَپُس، بہٕ نہ حظ کھٮ۪مہٕ نہٕ، بہٕ حظ یِتھ پٲٹھۍ فقیٖر چھِ ژٲر دِوان، ییٚلہِ أسۍ تحفہٕ نِوان چھِ فقیٖرَن، چھا؟ تِم چھِ ژٲر دِوان، تِم چھِ لگاوان ہوکُن، ہے جعل سازا، مےٚ تہِ وال کھا، لگاوان ہوکُن۔ وۄنۍ یُس عٲلِم آسہِ، سُہ چھُ دَپان، اَن تہٕ کُنہِ پٲٹھۍ گوٚژھ، کُنہِ پٲٹھۍ اَن تہٕ ژٕ، کُنہِ پٲٹھۍ اَن تہٕ ژٕ۔ تٔمِس ما چھِ جعل سازَس گاش، سُہ چھُ دَپان، کُنہِ پٲٹھۍ اَن تہٕ ژٕ، کُنہِ پٲٹھۍ اَن تہٕ ژٕ۔ ربنا تقبل منا۔